خرچاونس کُس أمِس ٹھوٚر بنان؟ بخیلی۔ چھُنہٕ، یہِ چھُنہ بخیل آسان، یہِ چھُ ونان، ونان چھِ، اگر مےٚ خرچو، مےٚ روزِ نہٕ پانس نِش۔ یُس یہِ کنجوٗس نفر چھُ آسان، ییٚلہِ یہِ چندٕ منٛز چھُنہ پونٛسہٕ کڑان، یہِ چھُ گۄڈٕ تتھ چندس منٛز تہِ گٔکھٕر دِوان، اتھ سۭتۍ ما درٛاو کیٛاہ؟ بیٛاکھ 500 ہُنٛد ما درٛاو؟ بیٛاکھ چھُنہ کران یہِ؟ یہِ چھُ گٔنٛزراوان آسان شامس، الذي جمع مالا وعدده يحسب أن ماله أخلده۔ أمِس چھُ باسان، یہِ چھُ گٔنٛزراوان، ونان چھِ، امہِ مالہٕ سۭتۍ روزٕ بہٕ شاید ہمیشہِ زِندٕ۔ ییٚتہِ چھُ کۄلگامہِ اکھ بٮ۪مار، اللہ تعالیٰ بخشِن تٔمِس شفا۔ تٔمۍ سُنٛد ویٖڈیو آسیو تۄہہِ وٕچھمُت۔ تٔمِس چھُ گۄڈٕ اوسمُت، گۄڈٕ اوس تٔمِس بون میرو ٹیوٗمر۔ ٹھیٖک چھا؟ گٔے تٔمِس پتہٕ تتھ فرق۔ پتہٕ گوٚو تٔمِس سِکِن کینسر۔ گٔے تٔمِس تتھ تہِ کوٚر پتہٕ تٔمۍ علاج۔ وۄنۍ چھُ تٔمِس آزٕ سٹومکس کینسر گوٚمُت۔ سُہ اوس مےٚ ونان، سُہ اوس دوس، سُہ اوس ونان، أمِس لٔگۍ 2 کرور رۄپیہِ لٔگۍ أمِس لگ بگ۔ یہِ تٔمِس گرِ اوس، سُہ کیٛاہ گوٚو؟ سورُے ختم۔ اکھ انسان چھُ ونان، يحسب أن ماله أخلده، یہِ چھُنہ گٔنٛزرٲے گٔنٛزرٲے تھاوان، یہِ چھُ پتہ یہِ مال تھاوِ مےٚ ہمیشہِ زِندٕ۔ ژٕ خرچاو رۄبہٕ سٕنٛدِ وَتہِ منٛز مال، رۄب تھاوی چون خیال۔ کیٛازِ؟ إن الله على كل شيء قدير۔ کانٛہہ نفر چھُ تھاوان پانس انشورنس کٔرِتھ، چھُنہ تھاوان ہیلتھ انشورنس۔ پتہٕ چھِ أمِس انشورنس وٲلۍ تہِ کران انکارٕے۔ اگر یہِ کرِ ہا رۄبہٕ سٕنٛدِ وَتہِ منٛز خرٕچ، رۄب کیٛاہ کرِ ہا أمِس؟ رۄب کرِ أمِس حفاظت، اور ییٚمِس رۄب کرِ حفاظت، تٔمِس واتہِ نہٕ کٕہٕنۍ نۄقصان۔ أسۍ چھِ أکِس أکِس چیٖزس منٛز رۄبس کُن محتاج۔ أسۍ ہٮ۪کو نہٕ شاہ تہِ کھٲلِتھ، ییٖتِس کالس نہٕ رۄبہٕ سُنٛد یژھُن آسہِ۔ یہِ چھُ رۄب دِوان شاہ کھالنہٕ۔ اور تی فرماوان، ونان، وٕچھِو تُہۍ یورٕ۔ رۄبن فرموو، خرچٲیِو، یہِ چھُ تُہنٛدٮ۪ن نفسن خٲطرٕ بہتر۔ ومن یوق شح نفسه، یُس نفسٕچہِ بخیلی نِش بچاونہٕ آو۔ أمۍ ووٚن، بہٕ خرچاو، لیکن أمِس چھَنہ بخیلی، یہِ آو اَمہِ نِش بچاونہٕ، أمِس بنے نہٕ یہِ ٹھوٚر کِہیٖنۍ۔ فاولئک هم المفلحون۔ رۄب فرماوان، یِمے گٔے کامیاب، یِمے چھِ کامیاب نفر۔ یعنی رۄبن فرموو تِتھ پٲٹھۍ زن تہِ نہٕ یِمو بغٲر کانٛہہ کامیاب چھُ، کیٛازِ یُس بخیل چھُنہ آسان بخیل، یہِ چھُنہٕ ہٮ۪کان کٕہٕنۍ تہِ چیٖز کٔرِتھ۔ بُزدِل چھُنہ بُزدِل، بُزدِلس تہٕ بخیلس منٛز کیٛاہ چیٖز چھُ کامن؟ اکھ دُعا چھُنہ، کُس دُعا؟ کُس؟ یُس رسول اللہ علیہ الصلوۃ والسلام ٲٹھو چیٖزو نِش پناہ ٲسۍ منٛگان، اللهم إني أعوذ بك من الهم والحزن والعجز والكسل والجبن والبخل وضلع الدين وغلبة الرجال۔ تتھ منٛز چھُ پتہٕ آمُت اکھ یِہوے، والجبن والبخل۔ رۄبا، بہٕ چھُسے منٛگان پناہ بُزدِلی اور بخیلی نِش۔ ابن القیم رحمۃ اللہ علیہ ونان، یُس بُزدِل آسان چھُ، یہِ چھُ پنُن زُو خرچاونس کھوژان۔ اگر أمِس وننہٕ محنت کر دیٖنہٕ خٲطرٕ اور باقٕے، یہِ وَنہِ، بہٕ دِمہٕ نہٕ زُو۔ تَوَے یہِ چھُ آسان اَتھ کھوژان۔ اور یُس بخیل چھُ آسان، سُہ چھُ آسان مال خرچاونَس کھوژان۔ گوٚو تَوَے چھِ یِم زٕ چیٖز رسول اللہ علیہ الصلوۃ والسلام اِکوَٹَے ذِکِر کٔرمٕتۍ۔ گوٚو بُزدِل تہِ چھُ بخیل آسان پنٛنِس نفسہٕ کِس بارَس منٛز، اور بخیل چھُ آسان مال کِس بارَس منٛز بخیل۔ گوٚو رۄب کیٛاہ فرماوان، یُس نفسٕچہِ بخیلی نِش بچاونہٕ آو، تِمَے ہسا چھِ کامیاب، بیٚیہِ چھُنہٕ اَصلَس منٛز کامیاب کٕہٕنۍ تہِ۔ تِتھ پٲٹھۍ آو یہِ بیان کرنہٕ۔ أسۍ چھِنہ یَژھان کامیاب گژھُن، گوٚو تیٚلہِ چھُ أکِس اِنسانَس بخیلی سۭتۍ فایٹ کَرُن۔ بخیلی دی نہٕ أمِس خرچاونہٕ کِہیٖنۍ، لیکِن أمِس چھُ وَنُن کہِ نفسَس خلاف گژھِ نہ گِنٛدُن۔ مطلب، تۄہہِ چھُو پَتہ، أکِس اِنسانَس چھِنہ آسان بٔٹوَس منٛز کُنہِ ساتہٕ پونٛسہٕ، یہِ چھُ وَنان، بہٕ خرچاوٕ ہا۔ مطلب، مےٚ آسَن بٔٹوَس منٛز 10,000 رۄپیہِ، مِثال کے طور پر۔ وۄنۍ یُتھُے کانٛہہ غریٖب یی نا، یُتھُے بہٕ 10,000 منٛز 1,000 تُلہٕ نا، بہٕ چھُس وَنان، وۄنۍ روٗدۍ اَتھ منٛز کٔژ؟ 9,000۔ اَتہِ چھُ اِنسان وَنان، وۄنۍ روٗدۍ 9,000، چھُنہ أمِس کَم گژھان۔ اَصلی گژھِ کانٛہہ کَرُن کٲم، أمِس چھِنہ پونٛسہٕ کُنہِ جایہِ جمع، گۄڈَے تھاو اَمہِ منٛز الگ کٔڑِتھ۔ 5,000 چھِ بَچیمٕتۍ، 500 تھٲے الگ، یِم تھٲے یَتھ چَندَس مِثال کے طور پر۔ ہُم کَتھ منٛز چھِ بَچیمٕتۍ پونٛسہٕ، کَتھ منٛز چھِ؟ یَتھ منٛز۔ یُتھُے یہِ دی نا پونٛسہٕ، أمِس وَنہِ نفس، پونٛسہٕ ہا مۄکلے، سُہ وَنہِ، تِم چھِ مےٚ یَتھ چَندَس منٛز بَچیمٕتۍ، بہٕ چھُس کَم ہی خرچاوان۔ یِم یہِ تہِ وٕچھزیو، یِتھ پٲٹھۍ چھُنہٕ اِنسانَس، سُہ بخیلی چھِ أمِس بَنان یہِ ٹھوٚر پوٚتُس۔ تۄہہِ سمجھ یِوان؟ فرماوان رۄب، "ومن یوق شح نفسه فاولئک هم المفلحون"، یِمے چھِ کامیاب۔ رۄبن فرموو بیٚیہِ، "ومن یوق شح نفسه"، نفسٕچ بخیلی نِش یُس بچاونہٕ آو۔ اَتہِ تران فِکرِ، بخیلی چھِ ہر کٲنٛسہِ نفسس منٛز موٗجوٗد۔ اس لیے بخیلی چھِ آسان موٗجوٗد أکِس اِنسانس، چھِنہ؟ گوٚو تَمہِ لحاظہٕ أکِس اِنسانس چھُ یِہوٚے پوٚتُس ٹھوٚر بنان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ یُس أسۍ یِمن ژۄن بٹوارن پٮ۪ٹھ مشتمل اوس یہِ، یِمن ژۄن مجلسن پٮ۪ٹھ، یتھ منٛز اسہِ ترٛےٚ سورہ مبارک منتخب ٲسۍ کٔرمٕتۍ۔ اکھ اوس سورۃ الجمعہ، دوٚیِم اوس سورۃ المنافقون، اور ترٛیٚیِم اوس سورۃ التغابن۔ اور پٔتمِس درسس منٛز وٕچھیو اَسہِ سورہ تغابن یُس اوس، تَمچہِ ٲٹھ آیات وٕچھے اَسہِ۔ تَمچہِ ٲٹھ آیات وٕچھے اَسہِ۔ اور یۄس ٲٹھِم آیت ٲس، اللہ تعالیٰ فرماوان، اتھ ٲٹھمہِ آیتہِ منٛز پریو اسہِ، اللہ تعالیٰ چھُ فرماوان، فآمنوا بالله ورسوله، پس ایمان أنِو اللہ تعالیٰ ہس پٮ۪ٹھ اور تٔمۍ سٕنٛدِس رسوٗلس پٮ۪ٹھ۔ والنور الذي أنزلنا، اور بیٚیہِ تتھ نوٗرس پٮ۪ٹھ، تتھ قرآنِ مجیدس پٮ۪ٹھ یُس اسہِ نازل کوٚر۔ والله بما تعملون خبير، اور اللہ تعالیٰ چھُ یہِ کینٛژھا تُہۍ عمل کران چھِو، اللہ تعالیٰ چھُ تتھ متعلق خبر تھاوان۔ اللہ تعالیٰ ہس نِش چھنہٕ تِم چھُپِتھ کِہیٖنۍ تہِ۔ اور یُس أسۍ آز وۄنۍ آیت مبارک وٕچھان چھِ، یہِ چھِ نٔوِم آیت اتھ منٛز۔ رب فرماوان، يوم يجمعكم ليوم الجمع۔ يوم يجمعكم ليوم الجمع۔ مطلب چھُ اتٮ۪ن، اصلس منٛز چھُ يوم يجمعكم ليوم الجمع ذلك يوم التغابن۔ یُس أسۍ امہِ برونٛٹھمہِ آیتہِ پٔر نا، اللہ تعالیٰ ہن فرموو، ییٚلہِ اللہ تعالیٰ ہن کوٚر ذِکر کُفارن ہُنٛد کہِ کُفار چھِ ونان کہِ قیامت نسا یی نہٕ کِہیٖنۍ تہِ۔ تُہۍ فرمٲیِو، بلى وربي، رۄبہٕ سُنٛد قسم، قیامت ہسا یِیو تۄہہِ۔ پتہٕ کیٛاہ گژھیو تۄہہِ؟ ثم لتنبؤن، امہِ پتہٕ یِیو تۄہہِ خبر دِنہٕ، یہِ کینٛژھا تُہۍ عملہٕ ٲسِو کران۔ یُس زن چھُنہ وَنان یوم، اتھ چھُ تٔتھۍ سۭتۍ تعلق۔ کانٛہہ وَنہِ کر یی خبر دِنہٕ، اللہ تعالیٰ فرماوان تَمہِ دۄہ ییٚمہِ دۄہ تُہۍ جمع یِیِو کرنہٕ۔ ٹھیٖک چھا؟ اتھ چھُ تعلق کتھ سۭتۍ؟ یُس اَسہِ پتھ کُن پٔتمٮ۪ن آیاتن منٛز پوٚر۔ اللہ تعالیٰ فرماوان، يوم يجمعكم ليوم الجمع۔ سُہ اللہ تعالیٰ دِیو تۄہہِ خبر تتھ دۄہس پٮ۪ٹھ، ییٚمہِ دۄہ تۄہہِ اللہ تعالیٰ جمع کریو۔ يوم يجمعكم ليوم الجمع ذلك يوم التغابن۔ اللہ تعالیٰ فرماوان، یِہوٚے ہسا چھُ کیٛاہ؟ یوم التغابن۔ اَسہِ ؤنِو نا کہِ قیامتہٕ کِس دۄہس چھُ اکھ ناو کیٛاہ؟ یوم التغابن۔ تغابن چھُ اصلی ونان کتھ؟ نۄقصان گژھنس۔ تغابن کتھ چھِ أسۍ ونان؟ نۄقصان گژھنس۔ اصلس منٛز چھُ تغابن، نۄقصان چھُ کتھ منٛز گژھان؟ ییٚمہِ ساتہٕ اکھ انسان تجارت کرِ، ییٚمہِ ساتہٕ اکھ انسان کارٕبار کرِ۔ اگر بہٕ کانٛہہ سودا چھُس کٕنان، مطلب اگر کانٛہہ چیٖز چھُ 10 رۄپین، کانٛہہ دی مےٚ اورٕ 8 رۄپیہِ اتھ چیٖزس، اور پتہٕ نی مےٚ نِش یہِ چیٖز، مےٚ کیٛاہ گوٚو اتھ منٛز تیٚلہِ؟ نۄقصان۔ اتھ چھِ ونان غبن گژھُن أکِس انسانس۔ اتھ آو وننہٕ یوم التغابن۔ اتھ کیٛاہ چھِ ونان یوم التغابن؟ ونان اتھ ہسا چھُ وجہ کہِ ساروی کھۄتہٕ بوٚڑ نۄقصان چھُ یِہوٚے۔ دُنیاہُک نۄقصان یُس چھُ، سُہ چھُنہٕ کِہیٖنۍ تہِ اتھ نِش حیثیت تھاوان۔ دُنیاہُک نۄقصان چھُنہٕ کٕہٕنۍ تہِ نۄقصان۔ اصلی نۄقصان کُس چھُ؟ آخرتس منٛز یُس أکِس انسانس ابدی خسارٕ گژھِ۔ توے فرموو ربن، يوم يجمعكم ليوم الجمع ذلك يوم التغابن۔ سُے چھُ نۄقصانُک دۄہ۔ سُے چھُ کمیُک دۄہ؟ نۄقصانُک دۄہ۔ یِم دُنیاہس منٛز تۄہہِ کارٕبارس منٛز نۄقصان چھِو گژھان، یِم چھِنہٕ کٕہٕنۍ تہِ حیثیت تھاوان۔ اگر آز کٲنٛسہِ بزنس مینس نۄقصان گژھِ، پگاہ ہیٚکہِ تٔمِس سُہ تتھ فٲیدٕ تہِ یِتھ۔ لیکن ییٚمِس قیامتُک دۄہ نۄقصان گوٚو، یُس قیامتُک دۄہ خسارس منٛز پیوٚو، سُہ ہیٚکہِ نہٕ تتھ پوٚتُس پوٗرٮ۪ر کٔرِتھ۔ سُہ ونہِ ہا ربس کہِ ربا، مےٚ سوز واپس، لیکن سُہ ما یی واپس، ما یی واپس۔ یُس یورٕ گوٚو اور قیامت ییٚلہِ قائم گژھِ، امہِ پتہٕ مِلہِ نہٕ دوٚیِم موقعہٕ أکِس انسانس کِہیٖنۍ۔ گوٚو توے چھُ رب فرماوان، ذلك يوم التغابن، سُے ہسا چھُ تغابنُک دۄہ، سُے ہسا چھُ نۄقصانُک دۄہ۔ اور دوٚیِم چیٖز ونان علماء کرام، یِتھ پٲٹھۍ چھِ عبدالرحمن السعدی فرماوان، مومن کرن تمہِ دۄہ کٲفرن نۄقصان۔ تتھ کتھ دۄہس پٮ۪ٹھ؟ قیامتُک دۄہ۔ کیازِ؟ ونان مومن ہسا رٹن کم، یِم کفارن خٲطرٕ آسن نا جنتس منٛز جایہِ آمژٕ تھاونہٕ، اگر تِمو اسلام قبول کریو، تِم گژھن حٲصِل کمن؟ مومنن۔ گوٚو نا ہُمن نۄقصان، گوٚو تمہِ اعتبار تہِ چھِ اتھ ونان یوم التغابن، یہِ چھُ نۄقصانُک دۄہ۔ اکھ أکِس نۄقصان کرن تِم تمہِ ساتہٕ۔ اور بُنیٲدی پٲٹھۍ چھُ ہُے کہِ کٲفِر یِم آسن، کُفار یِمو رۄبس اِنکار کوٚر، یِمو نہٕ ایٖمان اوٚن کِہیٖنۍ تہِ، تِمن کیٛاہ گژھِ تَمہِ ساتہٕ؟ تِم گژھن تَمہِ ساتہٕ خسارس منٛز۔ تَوَے فرمو رۄبن، ذَلِكَ يَوْمُ التَّغَابُنِ، سُے ہسا چھُ تغابُنُک دۄہ، سُے ہسا چھُ نۄقصانُک اور خسارُک دۄہ۔ یُتھُے اکھ اِنسان چھُنہ بوزان سُہ چھُ نۄقصانُک دۄہ، أکِس اِنسانس، عقل مند اِنسانس یی عقلہِ منٛز سوال، سُہ وَنہِ، بِأَيِّ شَيْءٍ يَحْصُلُ الْفَلَاحُ وَالشَّقَاءُ؟ کمہِ ذٔریعہٕ گژھِ حٲصِل کامیٲبی اور کمہِ ذٔریعہٕ بنان چھُ اکھ اِنسان بدبخت؟ چھُنہ ییٚلہِ رۄبن فرموو سُہ چھُ نۄقصانُک دۄہ، کانٛہہ نفر وَنہِ، بہٕ کِتھ کٔنۍ بچہٕ نۄقصان نِش؟ ٹھیٖک چھا؟ اور کِتھ پٲٹھۍ چھُ أکِس اِنسانس یہِ نۄقصان گژھان؟ یہِ چھُنہ سوال پٲدٕ گژھان؟ رۄبن دیُت اَمہِ پتہٕ سُہ جواب۔ رۄبن فرموو، وَمَن يُؤْمِن بِاللَّهِ وَيَعْمَلْ صَالِحًا، ییٚمۍ ہسا ایٖمان اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ اور بیٚیہِ کیٛاہ کرن؟ بیٚیہِ کرن رٕژ عملہٕ، بیٚیہِ کرن عملِ صالحہ۔ عملِ صالحہ کمن چھِ أسۍ ونان؟ رٕژ عمل کتھ ونو؟ یۄس رۄبہٕ سٕنٛدِ خٲطرٕ آسہِ، یتھ منٛز نہٕ دِکھاوٕ آسہِ، یتھ منٛز نہٕ ریاکٲری آسہِ کِہیٖنۍ، اور یتھ منٛز بیٚیہِ طریٖقہٕ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن فرماو، وَمَن يُؤْمِن بِاللَّهِ وَيَعْمَلْ صَالِحًا يُكَفِّرْ عَنْهُ سَيِّئَاتِهِ۔ اللہ تعالیٰ مٹایہِ أمۍ سٕنٛدۍ گۄناہ۔ اگر أمِس گۄناہ آسن گٔمٕتۍ، أمِس مٹاوِ تِم اللہ تعالیٰ۔ بیٚیہِ کیٛاہ کرٮ۪س؟ وَيُدْخِلْهُ جَنَّاتٍ تَجْرِي مِن تَحْتِهَا الْأَنْهَارُ۔ اور بیٚیہِ کَرٮ۪س دٲخل تِمن باغاتن منٛز یِمو بٔنۍ کِنۍ نہرٕ آسن جٲری، دٔریاو آسن جٲری۔ خالدین فیہا ابدا، یِم روزن تتہِ ہمیشہٕ۔ یُس جنتس منٛز ژاو، سُہ یی نہٕ تتہِ واپس پتہٕ کڑنہٕ کِہیٖنۍ، اور نہ یژھِ سُہ پانہٕ واپس نیرُن۔ تی فرماو رب، خالدین فیہا ابدا، ذلک الفوز العظیم۔ یِہے چھےٚ بٔڑ کامیٲبی، سۄے چھےٚ بٔڑ کامیٲبی۔ آو سمجھ؟ ساروی کھۄتہٕ بٔڑ کامیٲبی کیٛاہ چھِ؟ یُس اللہ تعالیٰ ہن جنتس منٛز دٲخل کوٚر۔ گوٚو یِہوٚے چھُ، گوٚو اگر أسۍ یژھان چھِ کامیاب گژھُن، اگر أسۍ یژھان چھِ تَمہِ نۄقصان نِش بچُن، تیٚلہِ کیٛاہ چھُ أکِس اِنسانَس کَرُن؟ تیٚلہِ چھُ أکِس اِنسانَس ایٖمان اَنُن اور بیٚیہِ رٕژٕ عملہٕ کَرنہِ۔ ایٖمان اَنُن تِمَن سارنٕے چیٖزَن پٮ۪ٹھ، یِمَن پٮ۪ٹھ رۄبَن ایٖمان اَننہٕ خٲطرٕ فرموو، اور بیٚیہِ رٕژٕ عملہٕ تِم کَرنہِ، یِم اللہ تعالیٰ سٕنٛدِس شریعتَس مُطٲبِق آسَن، یِم رۄبہٕ سٕنٛدِ خٲطرٕ آسَن اور طریٖقہٕ آسہِ کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ گوٚو رۄبَن فرموو گۄڈٕ کَم، یِم کامیاب کَم گژھن، کامیٲبی کَمَن گٔے حٲصِل، یِم اَمہِ نۄقصان نِش اور یِم اَمہِ خسارٕ نِش بچن۔ پتہٕ فرموو رۄب، والذین کفروا، اور تِم لوٗکھ یِمو کیٛاہ کوٚر؟ کفر کوٚر۔ وکذبوا بآیاتنا، اور یِمو سانہِ آیاتہٕ جُٹلاوِ۔ ییٚلہِ تِمن سانہِ آیات آیہِ، پیغمبر صٲب تِمن نِش آیات ہٮ۪تھ آیہِ، تِمو کیٛاہ کوٚر تِمن؟ تِمو جُٹلایہِ، تِمو ووٚن، یہِ ہسا چھُ اَپُز۔ اولئک اصحاب النار، یِم کیٛاہ چھِ؟ یِم چھِ جہنم وٲلۍ، جہنمٕکۍ سٲتھی، یِم روزن ہمیشہِ کتھ منٛز؟ جہنمس منٛز، خالدین فیہا، یِم روزن ہمیشہِ تتہِ۔ وبئس المصیر، اور سُہ چھُ ساروی کھۄتہٕ بدتریٖن لوٹنٕچ جاے۔ ساروی کھۄتہٕ بدتریٖن جاے کۄس چھےٚ؟ جہنم۔ تتھ منٛز کُس گژھِ؟ یِمو کفر کوٚر اور رۄب سٕنٛز آیاتہٕ جُٹلٲوِتھ۔ وۄنۍ چھُ اِنسانَس پانے وٕچھُن، بہٕ کیٛاہ چھُس یَژھان؟ بہٕ چھُس یَژھان کامیاب گژھُن، بہٕ چھُسا یَژھان جنتَس منٛز گژھُن، نعمتو نِش لطف اندوز گژھُن، کِنہٕ بہٕ چھُس یَژھان ناکام گژھُن؟ تیٚلہِ کَتھ منٛز گژھٕ بہٕ؟ جہنمَس منٛز۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے کامیاب، اللہ تعالیٰ کٔرِنۍ اَسہِ جنت الفردوس عطا، جہنم نِش دِیِن اللہ تعالیٰ نجات۔ آمین یا رب العالمین۔ گوٚو دۄنوَے چیٖز فرمٲے، رۄبَن فرموو سُہ چھُ نۄقصانُک دۄہ، کَمَن خٲطرٕ؟ مگر کُفر کَرَن والٮ۪ن خٲطرٕ۔ اور کامیاب کُس گژھِ؟ سُے ییٚمۍ ایٖمان اوٚن اور رٕژٕ عملہٕ کَرِ۔ ایٖمان کر اَنہِ اکھ اِنسان؟ ایٖمان کَمہِ ساتہٕ اکھ اِنسان اَنہِ؟ ییٚمہِ ساتہٕ أمِس گۄڈٕ پتہ لگہِ ایٖمان کَتھ پٮ۪ٹھ چھُ اَنُن۔ اگر نہٕ اِنسانَس پَیی آسہِ مےٚ کَتھ پٮ۪ٹھ چھُ ایٖمان اَنُن، سُہ کیٛاہ اَنہِ ایٖمان؟ أکِس اِنسانَس چھَنہٕ پَیی رٕژٕ عملہٕ، یعنی عمل کِتھ پٲٹھۍ چھِ کَرُن، سُہ کیٛاہ کَرِ عمل؟ سُہ ما ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ گوٚو اس لیے ایٖمان اور رٕژٕ عملہٕ کرنہٕ خٲطرٕ چھُ اَسہِ علم حٲصِل کَرُن۔ اور علمٕچ بُنیاد کیٛاہ چھِ؟ علمُک سرچشمہٕ کیٛاہ چھُ؟ قرآن تہٕ بیٚیہِ سُنت۔ اگر علم کٲنٛسہِ حٲصِل چھُ کَرُن، تٔمِس کیٛاہ چھُ کَرُن حٲصِل؟ قرآن تہٕ بیٚیہِ سُنت۔ تۄہہِ زَن کَرو سوال، أسۍ زَن کَرو اکھ أکِس سوال کہِ اَسہِ منٛز کٔمۍ کٔمۍ پَرِ 10 10 پارٕ؟ 10 10 سپارٕ حظ، 10 10 سپارٕ کٔمۍ؟ تُلِو حظ اَتھ تھوٚد، یہِ چھَنہٕ ریاکٲری کینٛہہ، اَتھ منٛز چھِنہٕ أسۍ پَرٲنی۔ 10 10 سپارٕ آسہِ نا پوٚرمُت کٲنٛسہِ؟ اَڑیو آسَن 20 تہِ پَرِمَژٕ، اَڑیو آسَن 30 تہِ پَرِمَژٕ، اَڑیو آسہِ اَکٕے سپارٕ پٔرمٕژ، آسٮ۪کھ نا پٔرمٕژ؟ ٹھیٖک چھُ۔ لیکن وۄنۍ زَن کَرٕ بہٕ دوٚیِم سوال، اَسہِ منٛز کٔمۍ سَمٕجھ 10 سوٗرٕ قرآنَس منٛز یَتھ ماہِ رمضان کِس رٮ۪تَس منٛز؟ 10 سوٗرَن ہُنٛد ترجمہٕ اور 10 سوٗرَن ہُنٛد تفسیٖر کٔمۍ کوٚر؟ یُتھُے اکھ اِنسان تِلاوت چھُنہ کران، أمِس کیٛاہ مِلان چھُ اَتھ؟ اجر چھُس نہ مِلان، أکِس أکِس حرفس چھَس 10 10 نیکی مِلان۔ لیکن یہِ چھُ قرآنُک اکھ مقصد۔ قرآنُک اَمہِ کھۄتہٕ بوٚڑ مقصد چھُ کہِ أکِس اِنسانَس چھُ قرآن سمجھُن۔ قرآن سمجھُن چھا اَسہِ ہر کٲنٛسہِ خٲطرٕ ضروٗری کِنہٕ مولوی صٲبسٕے یوت خٲطرٕ؟ ہر کٲنٛسہِ خٲطرٕ، بُزرگس خٲطرٕ کِنہٕ نوجوانس خٲطرٕ؟ مردن خٲطرٕ کِنہٕ زنٮ۪ن خٲطرٕ؟ کیٛازِ؟ کیٛازِ یہِ چھِ احکامِ شرعیہ گژھان قرآن نِش حٲصِل، شرعی احکام گژھان سُنت نِش حٲصِل، گژھان نا؟ اس لیے اَمہِ خٲطرٕ چھُ قرآن چھُ ضروٗری تہٕ ضروٗری سمجھُن اور اَتھ منٛز تہِ چھُ اجرِ عظیٖم۔ اور تیٚلے اَنو أسۍ ایٖمان، تیٚلے کَرو أسۍ رٕژ عملہٕ، ییٚلہِ أسۍ علم حٲصِل کَرو۔ اور علم حٲصِل کَرنَس چھَنہٕ کانٛہہ وٲنٛس آسان۔ علم حٲصِل کرنہٕ خٲطرٕ چھُنہٕ یہِ ضروٗری گژھُن، ہر کانٛہہ شخص گژھِ نہٕ دارالعلومس منٛز کینٛہہ، بلکہِ مسجد منٛز ییٚلہِ یہِ بیٚہہِ، علماہن ہٕنٛدٮ۪ن درسن منٛز ییٚلہِ یہِ بیٚہہِ، أمِس گژھِ تَتٮ۪ن تہِ حٲصِل گژھِ۔ اور تَمے خٲطرٕ چھِ أسۍ یِم مجالس قٲیِم کران، چھُنہ؟ کانٛہہ نفر چھُ وَنان، یُتھُے اعلان گژھِ نا، زَن درس ہسا چھُ، أڑۍ نفر چھِ وۄتھان تھوٚد نیران۔ چلو، کٲنٛسہِ آسہِ کٲم، لیکن سُہ چھُ سمجھان میانہِ خٲطرٕ چھُنہٕ یہِ اہم کِہیٖنۍ۔ حالانکہِ یِہوٚے چھُ ساروی کھۄتہٕ زیادٕ اہم۔ لیکن تُہۍ ہیٚکِو نا، یُتھُے مےٚ تۄہہِ سوال پرٛژھوٕ، تۄہہِ منٛز کٔمۍ کٔمۍ سمجھ سوٗرٕ، تُہۍ ؤنِو نا زٕ سوٗرٕ سمجھ اَسہِ۔ سورہ منافقون تہٕ بیٚیہِ کیٛاہ؟ سورہ جمعہ۔ نا، بیٚیہِ ترٛیٚیِم چھِ أسۍ پران۔ اللہ تعالیٰ دِیِن قرآنس سۭتۍ اَسہِ جُڑنُک توفیٖق۔ اور رۄبن فرموو، یِمو کُفر کوٚر اور بیٚیہِ جُٹلٲوِکھ سانہِ آیات، تِمے ہسا چھِ جہنم وٲلۍ اور یہِ کیٛاہ چھُ؟ تِم روزن تَتہِ ہمیشہِ اور یہِ ہسا چھُ ساروی کھۄتہٕ بدتریٖن ٹھِکانہٕ۔ ییٚتٮ۪ن چھُ اہل السنہ والجماعتُک اکھ عقیٖدٕ، یُس سون عقیٖدٕ چھُ، یَتھ پٮ۪ٹھ اتفاق چھُ، یہِ جنت تہِ چھُ ہمیشہِ خٲطرٕ اور جہنم تہِ کیٛاہ چھُ؟ ہمیشہِ خٲطرٕ۔ آو سمجھ؟ یُس جنتس دٲخل گوٚو، تٔمِس چھُ ہمیشہِ روزُن تٔتھۍ۔ ہمیشہِ چھُ تران فِکرِ کوٗتاہ گوٚو؟ کۭتیاہ ؤری گٔژھِتھ کڑان أمِس پتہٕ واپس؟ زٕہٕنۍ نہٕ، یعنی أمِس گژھِ نہٕ پتہٕ زندگی ہٕنٛز ختم۔ اور یُس جہنمس منٛز دٲخل گوٚو کفر کِس بُنیادس پٮ۪ٹھ، اگر گۄناہ گار آسہِ، ایمان آسٮ۪س، پتہٕ کھسہِ واپس، لیکن اگر کفر اوسُس، تیٚلہِ دَزِ یہِ تہِ کتہِ؟ ہمیشہِ جہنمس۔ یہِ چھُ سون عقیٖدٕ۔ جنت تہِ چھُ ہمیشہِ ابدی اور جہنم تہِ کیٛاہ چھُ؟ ابدی۔ تِم کیٛازِ چھِ ابدی؟ رۄبہٕ سٕنٛدِ تھاونہٕ سۭتۍ۔ پانہٕ چھِنہٕ تِم موٗجوٗد کینٛہہ، تِم کٔمۍ تھٲوۍ؟ اللہ تعالیٰ۔ آوا تۄہہِ سمجھ؟ گوٚو اَتٮ۪ن چھُ رۄب اَسہِ فرماوان کامیٲبی کَتھ منٛز چھےٚ مُضمر، کامیٲبی کَتھ منٛز چھےٚ چھُپِتھ اور ناکٲمی کَتھ منٛز چھےٚ، ابدی خسارٕ کَتھ منٛز چھُ۔ وۄنۍ چھُ اَمہِ پَتہٕ اللہ تعالیٰ فرماوان، وۄنۍ چھُ تقدیٖرُک مسلہٕ اللہ تعالیٰ ذِکِر کران۔ چھُنہ، دُنیاہَس منٛز چھِ أسۍ مصائبو سۭتۍ ؤلِتھ۔ أکِس اِنسانَس چھُ کیٛاہ؟ چھُنہ کُنہِ ساتہٕ کوٚنٛڈ اَژٮ۪س کھۄرَس، یہِ چھا مُصیٖبت کِنہٕ کِہیٖنۍ؟ لَزان چھُس نا۔ صُبحٲے ووٚتھُس بہٕ تھوٚد، بہٕ تہِ ووٚتھُس نا تھوٚد، مےٚ ترٛوو زیادٕ کھوورِ اَتھَس پٮ۪ٹھ زیادٕ پَہَم بار، لوٚگ مےٚ یَتھ۔ وُنہِ اوسُس بہٕ گاڑِ گِیَر بدلاوان، تَمہِ سۭتۍ تہِ اوس لَگان۔ لَگان چھُنہ، پَتہٕ چھُنہٕ مَزٕ لَگان کانٛہہ چیٖز کھٮ۪نَس تہِ أکِس اِنسانَس۔ معموٗلی چھُ دَنٛدَس أکِس اِنسانَس دود آسان، یہِ تہِ چھُ اَکھ مُصیٖبت۔ اور پَتہٕ چھَنہٕ کَتھٕے کہِ اَمہِ کھۄتہٕ زیادٕ زیادٕ مصائب چھِ أمِس یِوان، اہل و عیالَس منٛز، مالَس منٛز، چھُنہ یِوان زِندگی منٛز۔ وۄنۍ چھُ اللہ تعالیٰ تَتھ مُتعلِق فرماوان، اَسہِ کیٛاہ پَزِ تَتھ سۭتۍ کَرُن؟ رۄب فرماوان، "ما أصاب من مصيبة إلا بإذن الله"۔ چھُنہٕ کانٛہہ تہِ مُصیٖبت واتان سوائے اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ۔ تَتھ چھُ اللہ تعالیٰ سُنٛد اِجازت آسان۔ ییٚلہِ اللہ تعالیٰ تَتھ اِجازت دی، تیٚلے گژھِ۔ اگر نہٕ رۄب ییٚژھِ، تیٚلہِ گژھِ نہٕ کانٛہہ چیٖز۔ ما أصاب من مصيبة، تمام مُصیٖبت، چاہے أکِس اِنسانَس نفسَس منٛز یی مُصیٖبت، چاہے أکِس اِنسانَس مالہٕ کِس بارَس منٛز کانٛہہ مُصیٖبت یی، چاہے اولادَن ہٕنٛدِس بارَس منٛز، چاہے رِشتہٕ دار، دوست، تِہنٛدِس بارَس منٛز کانٛہہ مُصیٖبت یی، یہِ کیٛاہ چھُ سورُے؟ إلا بإذن الله، یہِ چھُ اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ، رۄب سٕنٛدِس تقدیٖرَس مُطٲبِق۔ کیٛازِ یہِ کائنات کٔمۍ سٕنٛز سلطنت چھےٚ؟ اللہ تعالیٰ سٕنٛز۔ اَتہِ گژھِ نہٕ کانٛہہ چیٖز، مگر ییٖتِس کالَس نہٕ اللہ تعالیٰ سُنٛد یَژھُن آسہِ۔ اَسہِ چھُنہ رۄبَس پٮ۪ٹھ ایٖمان؟ وۄنۍ ییٚلہِ رۄب فرماوان چھُ، یہِ تہِ تۄہہِ مُصیٖبت واتان چھُ، سُہ چھُ رۄبہٕ سٕنٛدِ اِذنہٕ سۭتۍ۔ رۄب فرماوان، "ومن يؤمن بالله"، یُس سا ایٖمان تھاوِ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ مُصیٖبت یِن، أمِس آسہِ ایٖمان کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ يهد قلبه، اللہ تعالیٰ کَرِ أمۍ سٕنٛدِس دِلَس ہدایت۔ اللہ تعالیٰ تھاوِ أمۍ سٕنٛدِس دِلَس سیوٚد۔ اللہ تعالیٰ دِیہِ نہٕ أمۍ سٕنٛدِس دِلَس کھوٚل گژھنہٕ کِہیٖنۍ تہِ۔ پَتہٕ کیٛاہ فرماوان؟ "والله بكل شيء عليم"، اور اللہ تعالیٰ چھُ تمام چیٖزَن مُتعلِق سٮ۪ٹھاہ علم تھاوَن وول۔ رۄبَس نِش چھُنہٕ کانٛہہ چیٖز چھُپِتھ۔ تُہنٛدٮ۪ن تمام مُصیٖبتَن مُتعلِق چھُ اللہ تعالیٰ زانان۔ چاہے تُہۍ ؤنِو تٔمِس یا مہ ؤنِوس، چاہے تُہۍ ظٲہِر کٔرِو یا نہ کٔرِو، رۄب چھُ سارنٕے أکِس أکِس چیٖزَس مُتعلِق علم تھاوان۔ تُہۍ مہٕ ؤنِو، "رۄبَس نِش چھُ میون مُصیٖبت مخفی، رۄبَس نِش چھُ میون مُصیٖبت چھُپِتھ"۔ نہ، اللہ تعالیٰ چھُ سارنٕے مصائبَن مُتعلِق، سارنٕے چیٖزَن مُتعلِق علم تھاوان۔ تۄہہِ سمجھ یِوان کیٛاہ فرماوان چھُ رۄب؟ "ما أصاب من مصيبة"، چھُنہٕ کانٛہہ مُصیٖبت واقع گژھان، "إلا بإذن الله"، سوائے اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ۔ اور یُس ایٖمان تھاوِ اللہ تعالیٰ ہَس پٮ۪ٹھ، تٔمۍ سٕنٛدِس دِلَس کَرِ اللہ تعالیٰ رہنمٲیی، اور اللہ تعالیٰ چھُ تمام چیٖزَن مُتعلِق سٮ۪ٹھاہ علم تھاوان وول۔ وۄنۍ کیٛاہ توٚر فِکرِ؟ ییٚلہِ مُصیٖبت یی، مصائب یِن دُنیاہَس منٛز، لیکن وٕچھُن چھُ کہِ اَکھ اِنسان کیٛاہ معاملہٕ کَرِ۔ مومِنَس ییٚلہِ مُصیٖبت یی، سُہ کیٛاہ کَرِ؟ تٔمِس آسہِ رۄبَس سۭتۍ پٮ۪ٹھ ایٖمان، اور بیٚیہِ آسہِ تٔمِس اُمید کہِ رۄب، ییٚلہِ بہٕ صبر کَرٕ، اللہ تعالیٰ دِیہِ مےٚ اجرِ عظیٖم۔ اور توے فرموو رسول اللہ علیہ الصلوۃ والسلام، فرمووُکھ، "عجبا لأمر المؤمن"۔ مومِن سُنٛد معاملہٕ یُس چھُ، اَتھ پٮ۪ٹھ کٔرِو تعجب۔ یہِ ہسا چھُ تعجب وول۔ أمۍ سُنٛد تمام معاملہٕ چھِ خٲر آسان۔ اگر أمِس مُصیٖبت واتان چھُ، یہِ چھُ کران صبر، اور أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ خٲر بنان۔ اگر أمِس نعمت کانٛہہ مِلان چھُ، یہِ چھُ کران شُکُر، اور یہِ تہِ چھُ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ بنان؟ خٲر بنان۔ فرمووُکھ، یہِ چھُ صرف کٔمِس گژھان حٲصِل؟ مومِنَس۔ اور تی فرماوان چھُ ییٚتٮ۪ن، یُس ایٖمان تھاوِ، گوٚو معاملہٕ کیٛاہ چھُ؟ مُصیٖبت یِن دُنیاہَس منٛز، لیکن وۄنۍ چھُ وٕچھُن کہِ اَکھ اِنسان کیٛاہ معاملہٕ کَرِ اَتھ سۭتۍ۔ یُس مُصیٖبتَن وِزِ رۄبسٕے پٮ۪ٹھ ایٖمان تھاوِ، رۄبَس اِنکار کَرِ نہٕ کِہیٖنۍ، أمِس کیٛاہ کَرِ؟ أمِس کَرِ اللہ تعالیٰ دِلَس رہنمٲیی، أمِس کَرِ اللہ تعالیٰ دِلَس ثبات عطا، مضبوٗطی عطا، أمِس ٹھٔہرایہِ اللہ تعالیٰ ایٖمانَس پٮ۪ٹھ دِل۔ لیکن یُس نہٕ ایٖمان تھاوِ، مطلب، کٲنٛسہِ چھُ مُصیٖبت یِوان، سُہ چھُ رۄبسٕے کَران اِنکار، اے رۄبَن کیٛازِ واتنوو مےٚ مُصیٖبت؟ چھُنہ؟ اس لیے أمِس گژھِ نہٕ اطمینان تہٕ سکوٗن حٲصِل۔ چھا مصائب چھِنہ یِوان، وٕچھِو تُہۍ وۄنۍ، اگر کانٛہہ ایتھیسٹ آسہِ، ایتھیسٹ مطلب گوٚو، سُہ چھُ وَنان، یَتھ کائناتَس چھُنہٕ کانٛہہ بَناوَن وول، سُہ چھُنہٕ مانٲنی کریٹرَس اور باقٕے، سُہ چھُ وَنان، یہِ ہسا چھُ پانَے آمُت وجوٗدَس منٛز۔ تٔمِس زَن آو مُصیٖبت، سُہ کِتھ کٔنۍ کَرِ یہِ ایکسپلین؟ تٔمِس چھُنہ، سُہ کِتھ کٔنۍ دِیہِ پنٛنِس پانَس اطمینان تہٕ سکوٗن اور دِلاسہٕ کِتھ پٲٹھۍ دِیہِ؟ کِہیٖنۍ۔ سُہ ما ہیٚکہِ دِلاسَے دِتھ۔ ییٚمِس ایٖمان آسہِ رۄبَس پٮ۪ٹھ، سُہ وَنہِ کہِ آخرت چھُ، رۄبَن چھِ أسۍ بَنٲومٕتۍ، اَسہِ چھُ اَکھ مقصد، یَتھ مُصیٖبتَس منٛز تہِ ہسا چھُ اَکھ مقصد، مےٚ چھُ صبر کَرُن۔ آو سمجھ؟ گوٚو تَمہِ لحاظ تی چھُ فرماوان، اللہ تعالیٰ چھُ أمِس مومِن سٕنٛدِس دِلَس کیٛاہ کَران؟ ثبات عطا، ٹھہراو عطا۔ یہِ چھُنہٕ دٔچھُن کھووُر ژَلان کِہیٖنۍ، یہِ چھُنہٕ رۄبَس اِنکار کَران کِہیٖنۍ۔ فرماوان اَمہِ پَتہٕ اللہ تعالیٰ، "وَأَطِيعُوا اللَّهَ وَأَطِيعُوا الرَّسُولَ"، اور اطاعت کٔرِو سا اللہ تعالیٰ سٕنٛز، اور اطاعت کٔرِو رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ فَإِن تَوَلَّيْتُمْ، اگر تُہۍ بُتھ پھِرِو، اگر نہٕ تُہۍ اللہ تعالیٰ سٕنٛز اور رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز اطاعت کٔرِو کِہیٖنۍ تہِ، فَإِنَّمَا عَلَى رَسُولِنَا الْبَلَاغُ الْمُبِينُ۔ تیٚلہِ تھٲیِو یاد کہِ سٲنِس پیغمبر صٲبس اوس مٹہِ واضح پٲٹھۍ واتناوُن۔ تِمن چھُنہٕ تُہُنٛد ہدایت مٹہِ کینٛہہ، تِمن چھُنہٕ تۄہہِ حساب ہیوٚن مٹہِ کینٛہہ، تِمو واتنوو تۄہہِ تام۔ اگر نہٕ تُہۍ مٲنِو، تۄہہِ ہیٚیِو حساب کُس پوٚتُس؟ اللہ تعالیٰ۔ تۄہہِ چھُو اللہ تعالیٰ ہس برونٛٹھ کَنہِ کھڑا گژھُن۔ سٲنۍ پیغمبرن وٲج پنٕنۍ ذمہٕ دٲری نکھٕ۔ چھِنہ پیغمبر صٲبس کیٛاہ ٲس ذمہٕ دٲری؟ تِمن اوس واتناوُن۔ ہدایت کٔمِس تام چھُ پوٚتُس؟ اللہ تعالیٰ ہس۔ تی فرماوان، وَأَطِيعُوا اللَّهَ وَأَطِيعُوا الرَّسُولَ۔ اطاعت کٔرِو اللہ تعالیٰ سٕنٛز، اطاعت کٔرِو رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز۔ اگر تُہۍ بُتھ پھِرِو، تیٚلہِ چھُ حقیٖقتاً پیغمبر صٲبس مٹہِ صرف واتناوُن واضح پٲٹھۍ، حساب چھُ مٹہِ کٔمِس؟ اللہ تعالیٰ ہس۔ ہدایت کرُن چھُ مٹہِ کٔمِس؟ اللہ تعالیٰ ہس۔ وٕچھِو، اتٮ۪ن چھُ اکھ چیٖز اَسہِ تران فِکرِ، اتٮ۪ن فرموو رۄبن، وَأَطِيعُوا اللَّهَ وَأَطِيعُوا الرَّسُولَ۔ اطاعت کٔرِو اللہ تعالیٰ سٕنٛز اور اطاعت کٔرِو کٔمۍ سٕنٛز؟ رسول صلی اللہ علیہ وسلم ہٕنٛز۔ اتہِ چھُ تران اَسہِ فِکرِ، قرآنس منٛز یُس رۄبہٕ سُنٛد حُکم آسہِ، سُہ چھا مانُن کِنہٕ نہ؟ مانُن چھُ۔ اگر حدیثس منٛز رسول اللہ علیہ الصلوۃ والسلام ہُنٛد حُکم آسہِ، تتھ تہِ کیٛاہ چھُ کرُن؟ سُہ تہِ چھُ مانُن۔ تتھ ونو نہٕ أسۍ، گۄڈٕ تولو یہِ قرآنس پٮ۪ٹھ، گۄڈٕ وٕچھو یہِ چھا قرآنس سۭتۍ موافقت تھاوان۔ حدیث اگر صحیح چھُ ثٲبت رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز، تتھ تہِ چھےٚ اطاعت کرٕنۍ۔ کیٛازِ رۄبن فرموو، "أطيعوا الله وأطيعوا الرسول۔" اسہِ أنۍ نا دۄنوَے چیٖز رسول اللہ علیہ الصلوۃ والسلام۔ اسہِ کیٛازِ چھُ مصحفس منٛز قرآن تھوٚومُت لیکھِتھ اور ہورٕ حدیث الگ کتابن منٛز؟ یہِ کٔمۍ ووٚن اسہِ کہِ یہِ چھُ قرآن اور یہِ ہسا چھُ حدیث؟ یہِ کٔمۍ فرموو اسہِ یہِ لیکھزیو قرآنس منٛز؟ یہِ ووٚن اسہِ رسول اللہ علیہ الصلوۃ والسلام۔ اور تمہِ لحاظہٕ کانٛہہ ونہِ نہٕ کہِ حدیث مانہٕ نہٕ بہٕ کِہیٖنۍ تہٕ قرآن مانہٕ۔ سُے حُکم ہسا مانہٕ حدیثُک یُس قرآنس سۭتۍ موافق آسہِ، نتہٕ مانہٕ نہٕ کِہیٖنۍ۔ نہ، اطاعت چھس کرٕنۍ رۄبہٕ سٕنٛز تہِ اور اطاعت چھس کرٕنۍ کٔمۍ سٕنٛز؟ رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز۔ امہِ پتہٕ فرماوان اللہ تعالیٰ، "الله لا إله إلا هو۔" اللہ تعالیٰ ہسا چھُ سُہ ییٚمِس بغٲر نہٕ کٕہٕنۍ تہِ معبوٗدِ حقیٖقی چھُ۔ تٔمۍ سٕے یوت کٔرۍزیو تمام عبادت۔ "وعلى الله فليتوكل المؤمنون۔" مومن کٔرِن سا صرف توکل تہٕ بھروسہٕ کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہس۔ توکل کٔرِن کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہس۔ وٕچھ یہِ، اتٮ۪ن کیٛاہ فرموو رۄبن؟ "الله لا إله إلا هو۔" اللہ تعالیٰ ہس بغٲر چھُنہٕ معبوٗدِ حقیٖقی کٕہٕنۍ تہِ چھُنہٕ اللہ تعالیٰ ہس بغٲر عبادتس لایق۔ چاہے پیغمبر ٲسۍتن کانٛہہ، چاہے فرشتہٕ ٲسۍتن، چاہے جِن ٲسۍتن، چاہے انسانو منٛز کانٛہہ ٲسۍتن، کانٛہہ نیکوکار بُزرگ ٲسۍتن، تِمن شوٗبیا عبادتہِ منٛز اکھ رژھ؟ نہ، عبادت چھنہٕ کٲنٛسے۔ کیٛاہ کانٛہہ ہیٚکیٛاہ عبادت کٔرِتھ رسول اللہ علیہ الصلوۃ والسلام؟ کانٛہہ وَنہِ، بہٕ ہسا چھُس یہِ عبادت کران رسول اللہ علیہ الصلوۃ والسلام خٲطرٕ؟ نہ۔ عبادت چھِ صرف کٔمۍ سُنٛد حق؟ اللہ تعالیٰ سُنٛد۔ "الله لا إله إلا هو۔" پتہٕ کیٛاہ فرماوان؟ "وعلى الله فليتوكل المؤمنون۔" مومن کٔرِن سا توکل صرف کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہس پٮ۪ٹھ۔ گوٚو مومنن گژھِ توکل آسُن رۄبس پٮ۪ٹھ۔ یوٗتاہ أکِس انسانس ایمان آسہِ، تیوٗتاہ بڑِ أمۍ سُنٛد توکل۔ یوٗتاہ یہِ رۄبس پٮ۪ٹھ توکل کرِ، تیوٗتاہ بڑِ أمِس رۄبس پٮ۪ٹھ کیٛاہ؟ ایمان۔ توکل کتھ چھِ أسۍ ونان؟ اعتماد کرُن، پُشراوُن سورُے رۄبس۔ اسباب کرو گۄڈٕ أسۍ اختیار۔ مطلب، یُتھُے أسۍ اورٕ آیہِ، گٲڑۍ تھٲو پارک کٔرِتھ، بوٗٹھ تھوو فلٲنۍ جایہِ، چھِنہ؟ تَتھ چھِ وَنان اسباب اختیار کرٕنۍ۔ پتہٕ کٔمِس چھُ پُشراوُن سورُے؟ اللہ تعالیٰ۔ وَنان، مومِن کٔرِن سا صرف تہٕ صرف توکل تہٕ بھروسہٕ کٔمِس پٮ۪ٹھ؟ رۄبس۔ اور توکل کَمہِ سۭتۍ چھُ یِوان کرنہٕ؟ زیوِ سۭتۍ کِنہٕ دِلہٕ سۭتۍ؟ دِلہٕ سۭتۍ۔ اگر أسۍ وَنو زیوِ سۭتۍ، مےٚ چھُ توکل اللہ تعالیٰ ہَس پٮ۪ٹھ، دِلہٕ سۭتۍ آسہِ نہٕ پوٚتُس کِہیٖنۍ، تَتھ چھُنہٕ فٲیدَے۔ کیٛازِ توکل چھِ کَمِچ عمل؟ دِلٕچ عمل۔ اگر أسۍ اللہ تعالیٰ ہَس پٮ۪ٹھ اعتماد کرو، کیٛاہ رۄب ہیٚکیٛاہ سٲنۍ سٲری مسلہٕ حل کٔرِتھ؟ کِنہٕ کانٛہہ مسلہٕ چھُ سُہ یُس نہٕ رۄب حل ہیٚکہِ کٔرِتھ کِہیٖنۍ؟ رۄب چھُ علی کل شیء قدیر، اس لیے تٔمِس قۄدرت وٲلِس پٮ۪ٹھ چھُ توکل تہٕ بھروسہٕ کرُن۔ یہِ چھُ رۄب اَسہِ فرماوان، "الله لا إله إلا هو وعلى الله فليتوكل المؤمنون۔" اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، وۄنۍ چھُ اکھ اِنسان چھُ وَنان، بہٕ کرٕ ہا رۄبہٕ سٕنٛزٕے یٲژ عبادت، بہٕ ہسا کرٕ ہا، بہٕ بنہٕ ہا نیکوکار، بہٕ کرٕ ہا اللہ تعالیٰ سٕنٛز اطاعت، بہٕ کرٕ ہا رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز اطاعت۔ لیکن أمِس چھِ کینٛہہ چیٖز ٹھوٚر اَتھ منٛز بنان، کینٛہہ چیٖز چھِنہٕ أمِس اَتھ منٛز یہِ چیٖز کرنہٕ دِوان۔ وۄنۍ چھُ اَسہِ اللہ تعالیٰ تَتھ مُتعلِق بیان کران، فرماوان، "یا ایھا الذین آمنوا"، اے تِمو لوٗکو یِمو ایمان اوٚن، "ان من ازواجکم و اولادکم عدوا لکم"، بے شک تُہنٛدیو اولادو اور خاندارنیو اور خاندارو منٛز، اَتھ منٛز گژھِ دۄنوَے ترجمہٕ، تُہنٛدیو اولادو اور تُہنٛدیو بٲژو منٛز ہسا چھِ تُہنٛدِ خٲطرٕ کینٛہہ دُشمن۔ تُہنٛدیو خاندارنیو اور بیٚیہِ کمو منٛز؟ یِم بیٚیہِ تُہنٛدۍ اولاد چھِ، تِمن منٛز کیٛاہ چھِ تُہنٛدِ خٲطرٕ؟ کینٛہہ دُشمن ہسا چھِ۔ "فاحذروہم"، تِمن ہٕنٛدِس بارس منٛز روٗزِو احتیاطس منٛز۔ احتیاط کٔرِو سا۔ کیٛاہ کٔرِو؟ وٕچھِو وۄنۍ تُہۍ، رۄبن فرموو، تۄہہِ چھُو، اے ایمان والیو، تُہنٛدٮ۪ن خاندارنٮ۪ن اور تُہنٛدٮ۪ن اولادن منٛز چھُو تۄہہِ کیٛاہ؟ دُشمن۔ یِم واتناونو تۄہہِ نۄقصان، اس لیے کیٛاہ کٔرۍزیو تِمن نِش؟ احتیاط۔ یُتھُے أکۍ اِنسانن بوٗز نا، ہے، یہِ چھُ مےٚ دُشمن، یہِ واتنایہِ مےٚ نۄقصان۔ وۄنۍ چھُ اکھ اِنسانس منٛز چھِ یہِ نفسس منٛز یہِ چیٖز آسان، اگر مےٚ یہِ نۄقصان واتنایہِ، بٕے واتناوٕ أمِس سُہ نۄقصان، یہِ گوٚژھ نہٕ مےٚ نۄقصان واتناوُن۔ گژھِ نا أمِس سۭتۍ أمِس نفرت؟ رۄبن فرموو سۭتی، تۄہہِ ووٚنوٕ مےٚ احتیاط کرُن، تُہۍ واتنٲیِو یورٕ یِمن نۄقصان۔ رۄبن فرموو، "وَإِن تَعْفُوا وَتَصْفَحُوا وَتَغْفِرُوا"، اگر تُہۍ عفو کٔرِو، اگر تُہۍ درگُزر کٔرِو، اگر تُہۍ یِمن معاف کٔرِو، "فَإِنَّ اللَّهَ غَفُورٌ رَحِيمٌ"، بے شک اللہ تعالیٰ چھُ سٮ۪ٹھاہ مغفرت کرن وول اور سٮ۪ٹھاہ رحم کران۔ تۄہہِ سمجھ ما چھُ رۄب سُنٛد حُکُم کیٛاہ چھُ؟ رۄبن ییٚلہِ فرموو، تُہنٛزن خاندارنٮ۪ن منٛز اور تُہنٛدٮ۪ن اولادن منٛز ہیٚکہِ کانٛہہ دُشمن تہِ تۄہہِ ٲسِتھ، یُس تۄہہِ نۄقصان واتنایو دیٖنہٕ اعتبار، "فاحذروہم"، احتیاط کٔرِو سا۔ کانٛہہ ما سمجھِ ہا احتیاط کرُن گوٚو أسۍ واتناوو وۄنۍ یورے یِمن نۄقصان؟ رۄبن فرموو، نہ، تہِ کٔرۍزیو نہٕ کینٛہہ، عفو تہٕ درگُزر کٔرِو، مغفرت کٔرِو۔ اگر تُہۍ یہِ چیٖز کٔرِو، رۄب دِیو تۄہہِ تہِ اجر، رۄب کٔرِو تۄہہِ تہِ مغفرت۔ أسۍ چھِنہ یژھان رۄب گوٚژھ اَسہِ مغفرت کرُن؟ یُس اکھ اِنسان عمل کرِ، تیُتھُے دِیہِ أمِس اللہ تعالیٰ جزا۔ اگر یہِ لُکن معاف کرِ، اللہ تعالیٰ تہِ کرِ کیٛاہ أمِس؟ معاف۔ أکِس حدیثس منٛز چھُ آمُت، اکھ تاجر اکھ اوس، یُتھُے یہِ گُزریو، رۄبن فرموو فرشتن، أمِس سۭتۍ کٔرۍزیو نرمی ہُنٛد معاملہٕ۔ کیٛازِ؟ یہِ ہسا اوس لُکن سۭتۍ کران نرمی ہُنٛد معاملہٕ۔ اگر أمِس کانٛہہ نفر اوس نا داران پونٛسہٕ، یہِ اوس پننٮ۪ن نفرن سوزان تٔمِس وٕگراے، پتہٕ اوسُکھ ونان، اگر نہٕ تٔمِس آسیو، مۄہلت دیٖزیوس۔ اللہ تعالیٰ ہن تہِ کوٚر أمِس سۭتۍ یُتھُے معاملہٕ۔ رۄبن فرموو، رسول اللہ علیہ الصلوۃ والسلام فرموو، "ارحموا من فی الارض یرحمکم من فی السماء"۔ تُہۍ کٔرِو زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم، تۄہہِ کٔرِو آسمان وول رحم۔ گوٚو یِتھَے پٲٹھۍ فرموو رسول اللہ علیہ الصلوۃ والسلام، "من لا یرحم لا یرحم"۔ یُس نہٕ رحم کرِ، تٔمِس یی نہٕ رحم کرنہٕ کینٛہہ۔ تۄہہِ سمجھ چھا؟ گوٚو تی فرموو ییٚتٮ۪ن تہِ اللہ تعالیٰ ہن۔ رۄبن فرموو، اے ایمان والیو، تُہنٛزیو خاندارنیو اور اولادو منٛز چھُ تۄہہِ خٲطرٕ دُشمن، تِمن نِش روٗزِو احتیاطس منٛز۔ لیکن مغفرت، یعنی عفو کٔرۍزیو، درگُزر کٔرۍزیو، معاف کٔرۍزیو، بے شک اللہ تعالیٰ چھُ سٮ۪ٹھاہ مغفرت کرن وول اور سٮ۪ٹھاہ رحم کرن وول۔ تۄہہِ چھُ پتہ اصلس منٛز سنن ترمذیس منٛز چھُ 3317 نمبر حدیث، ابن عباس کران روایت، ابن عباسس متعلق روایت رضی اللہ عنہما۔ ونان اکھ شخص آو ابن عباس صٲبس نِش، ووٚنُن، اے ابن عباس، یہِ آیت کر گٔمٕژ نازل؟ کۄس آیت؟ یِہوٚے یۄس أسۍ پران چھِ، "یا ایھا الذین آمنوا ان من ازواجکم و اولادکم عدوا لکم"، یہِ کر گٔے نازل؟ ابن عباس صٲبن ووٚننس، یِم ٲسۍ کینٛہہ شخص مکہس منٛز، یِمو کوٚر ارادٕ، أسۍ گژھو ہجرت کٔرِتھ کوٚت؟ مدینہ۔ یِمو کوٚر ارادٕ، گرِ کوٚرُکھ مشورٕ، ووٚنُکھ، أسۍ ہسا گژھو ہجرت کٔرِتھ مدینہ۔ وَنان یِہِنٛدیو خاندارنیو کوٚر یِمن اِنکار، ووٚنُکھ، ہے نہ سا، أسۍ دِمو نہٕ گژھنہٕ۔ بیٚیہِ یِمن شُرۍ ٲسۍ، تِمو تہِ ووٚنُکھ، ہے نہ، أسۍ دِمو نہٕ گژھنہٕ۔ چھِنہ شُرۍ لاگان لڑٲے، خاندارِنۍ لجہِ لڑٲے، ووٚنُس، ہے، أسۍ دِمو نہٕ گژھنہٕ کِہیٖنۍ تہِ۔ اَمہِ پتہٕ گوٚو کینٛہہ کال، یِم پیارے وۄنۍ کینٛژھس ٹایمس۔ اَمہِ پتہٕ گٔے یِم کینٛہہ کال گٔژھِتھ کوٚت؟ مدینہ ہجرت کٔرِتھ۔ مٲنۍ تو 6 رٮ۪تھ پیارے یِم، ؤری پیارے یا کوٗتاہ پیارے، پتہٕ گٔے یِم ہجرت کٔرِتھ مدینہ۔ ییٚلہِ یِم تور وٲتۍ، یِمو وٕچھ، یِمو گۄڈٕ ٲس نہ ہجرت کٔرمٕژ، تِمو علم تہِ کوٚرمُت حٲصِل، تِمو دیٖنس متعلق زانکٲری تہِ حٲصِل کٔرمٕژ، مگر یِمن ٲس نہٕ تیٖژاہ خبر۔ یِمن گٔے زبردست غم۔ یِمو ووٚنُن کہِ اَسہِ گوٚژھ نہٕ اللہ تعالیٰ وۄنۍ سزا دیُن اَتھ پٮ۪ٹھ، تۄہہِ کیٛازِ لگووُ یوٗتاہ ژیر؟ تَوَے کوٚر اللہ تعالیٰ ہن یہِ پتہٕ نازل۔ فرمووُن، وٕچھ تہٕ، اے ایمان والیو، تُہنٛزٕ خاندارنہِ اور تُہنٛدٮ۪ن اولادن منٛز ہٮ۪کن تُہنٛدۍ دُشمن تہِ ٲسِتھ، اس لیے احتیاط کٔرِو سا۔ وٕچھِو سا، ہُم نفر رُکٲے پننیو خاندارنیو اور اولادو، تۄہہِ گژھیو نہٕ یہِ معاملہٕ گژھُن کِہیٖنۍ تہِ۔ اللہ تعالیٰ سٕنٛدِس اطاعتس منٛز چھُنہٕ أمِس اولادٕے بنان پتہٕ ٹھوٚر، خاندارنی بنان ٹھوٚر کُنہِ ساتہٕ، یا خاندارنی بنان خاندار ٹھوٚر، سُہ نہٕ أمِس دِوان رۄب سٕنٛز اطاعت کرنہٕ۔ تَوَے چھُ أکِس اِنسانس احتیاط کرُن۔ مگر یُتھُے یہِ احتیاط کرِ، یہِ واتناوِ نہٕ یورٕ یِمن نۄقصان کینٛہہ، تِمن دی برابر تِہِنٛدۍ حقوٗق، لیکن پانہٕ روزِ بٔچِتھ، یِم گژھن نہٕ مےٚ رۄب سٕنٛدِس اطاعتس منٛز حائل گژھٕنۍ کِہیٖنۍ تہِ۔ گوٚو یِہوٚے فرموو اَسہِ اللہ تعالیٰ۔ وٕچھِو، کیٛاہ فرموو رۄبن وۄنۍ؟ تُہنٛدیو اولادو اور تُہنٛدیو خاندارنیو منٛز ہسا چھِ تُہنٛدۍ دُشمن۔ سٲری چھِنہٕ، مگر ہٮ۪کن ٲسِتھ۔ پتہٕ فرمان چھُ، "انما اموالکم و اولادکم فتنہ"۔ تُہنٛدۍ مال اور اولاد ہسا چھِ تُہنٛدِ خٲطرٕ آزمٲیش، فتنہٕ۔ "واللہ عندہ اجر عظیم"۔ اور اللہ تعالیٰ ہسٕے نِش چھُ بوٚڑ اجر۔ بوٚڑ اجر کٔمِس نِش چھُ؟ اللہ تعالیٰ ہس نِش۔ ہیٚرِ کَنۍ کیٛاہ کیٛاہ فرموو رۄبن؟ فرمووُن، تُہنٛدٮ۪ن اولادن اور خاندارنٮ۪ن منٛز چھِ تُہنٛدِ خٲطرٕ دُشمن۔ ٹھیٖک چھُ، تۄہہِ کَمن کَمن ہُنٛد ذِکر آو کرنہٕ؟ اولاد اور خاندارنہِ۔ ییٚتٮ۪ن کیٛاہ کوٚر رۄبن ذِکر؟ مال اور اولاد۔ اَتٮ۪ن کیٛازِ کوٚر رۄبن مال ذِکر؟ کیٛازِ ہیٚرِ کَنۍ آو نہٕ مالُک ذِکر؟ گوٚو ٹھیٖک، تَوَے آو ییٚتٮ۪ن مالُک ذِکر، کیٛازِ مال تہِ چھُنہ اِنسانَس آزمٲیش۔ دوٚیِم، ییٚتٮ۪ن آو اولادن ہُنٛد ذِکر، خاندارنٮ۪ن ہُنٛد ذِکر کیٛازِ آو نہٕ؟ رۄبن کیٛازِ فرموو، "انما اموالکم و اولادکم و ازواجکم فتنہ"؟ خاندارنہِ تہِ چھِنہ، یعنی بٲژ تہِ ہیٚکہِ نہ بٲژَس خٲطرٕ فتنہٕ بٔنِتھ، آزمٲیش بٔنِتھ۔ خاندارِنۍ ہیٚکہِ نہ خاندارَس خٲطرٕ آزمٲیش بٔنِتھ۔ تیٚلہِ کیٛازِ آو نہٕ ییٚتٮ۪ن خاندارنہِ اور خاندار سُنٛد ذِکر؟ اولادن ہُنٛد تہِ ذِکر کوٚرُن نہ برونٛٹھٕے، سُہ کیٛازِ آو؟ اَتھ چھِ علماء وَنان، طاہر ابن عاشور وَنان، اچھا، مےٚ ؤنۍ تو تُہۍ اکھ چیٖز، اگر کانٛہہ مول چھُ، أمِس لگہِ بچہِ لڑٲے، ہے، یہِ چھُ کرُن، مےٚ اَن تہٕ یہِ کانٛہہ تیُتھ کانٛہہ چیٖز یَتھ منٛز نافرمٲنی چھُ رۄبہٕ سٕنٛز، أمِس لگہِ زبردست تنازٕ۔ بہرحال، یہِ چھُ پتہٕ مجبوٗر گژھان کُنہِ ساتہٕ تہٕ اَنان چھُس۔ چھُ تہٕ اَنان، یہِ چھُ کران غلط چیٖز، مگر اَنان چھُس۔ اور أمِس کٲنٛسہِ لگہِ بچہِ تہِ تنازٕ اور خانٛدارِنۍ تہِ لگٮ۪س تنازٕ۔ زیادٕ کَمہِ ساتہٕ گژھِ یہِ مجبوٗر؟ زیادٕ کُس چھُ أمِس ورگلاوان؟ نہ، اولاد چھُس کران مجبوٗر، زیادٕ کُس أمِس کران مٲیِل پانس کُن؟ خانٛدارِنۍ۔ علماء چھِ ونان، ییٚلہِ رۄبن کوٚر نا اولادن ہُنٛد ذِکِر، یُس وۄنۍ خانٛدارِنۍ آسہِ، سۄ چھِ أمِس کُنہِ ساتہٕ اَمہِ کھۄتہٕ زیادٕ ورگلاوان، زیادٕ فِتنس منٛز ترٛاوان۔ سُہ آو پانے اِنسانس کیٛاہ سمجھ؟ ییٚلہِ لۄکٹہِ چیٖزُک رۄبن ذِکِر کوٚر، بوٚڑ چیٖز آو پانے سمجھ۔ یہِ رۄبن فرموو، تُہُنٛد اولاد اور تُہُنٛد مال ہسا چھُ فِتنہٕ۔ اَتہِ آو خانٛدارنہِ اور خانٛدار پانے سمجھ۔ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان چھُ قرآنس منٛز، فلا تقل لهما أف۔ مٲلِس ماجہِ کٔرۍزِ نہٕ اُف تہِ کِہیٖنۍ۔ مٲلِس ماجہِ کٔرۍزِ نہٕ اُف تہِ کِہیٖنۍ۔ لٲیِتھ ہیٚکہِ سُہ، رۄبن فرموو، اُف تہِ کٔرۍزٮ۪س نہٕ کِہیٖنۍ۔ لٲیِتھ ہیٚکیٛاہ مٲلِس ماجہِ؟ کیٛازِ؟ اَتہِ ما چھُ لیکھِتھ لٲیزٮ۪س نہٕ کِہیٖنۍ؟ نعوذ باللہ، اللہ تعالیٰ دِیِن اَسہِ نجات اَمہِ نِش۔ سمجھاونہٕ خٲطرٕ وَنان۔ یہِ کِتھ کٔنۍ آو اَسہِ سمجھ؟ ییٚلہِ رۄبن لۄکٹہِ چیٖزُک ذِکِر کوٚر، بوٚڑ آو پانے سمجھ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو تِتھَے پٲٹھۍ چھُ ییٚتٮ۪ن، ییٚلہِ اللہ تعالیٰ ہن فرموو، تُہُنٛد اولاد اور تُہُنٛد مال اور اولاد چھِ فِتنہٕ، ازواج آیہِ پانے سمجھ، کیٛازِ بیٚیہِ اوس سُہ اَمیُک ذِکِر اَمہِ برونٛٹھ تہِ آمُت۔ وٕچھِو وۄنۍ تُہۍ، گوٚو تُہُنٛد مال اور اولاد ہسا چھُ تُہٕنٛدِ خٲطرٕ آزمٲیِش۔ اگر آزمٲیِش یِوان چھِ، اِنسانَس کیٛاہ چھُ کَرُن؟ صبر کَرُن۔ رۄب فرماوان، اگر تُہۍ صبر کٔرِو اَتھ آزمٲیشہِ خلاف، اللہ تعالیٰ ہَس نِش چھُ اجرِ عظیٖم، رۄب دِیو تۄہہِ بوٚڑ اجر تیٚلہِ ٲخرتَس منٛز۔ ٲخرت چھَنا اُمید أکِس اِنسانَس خٲطرٕ۔ گوٚو أمِس ورگلاوَن نَتہٕ مال ترٛاوِ أمِس فِتنَس منٛز، اولاد ورگلاوَن أمِس، اولاد ترٛاونَس فِتنَس منٛز۔ آوا سمجھ؟ دوست ترٛاونَس فِتنَس منٛز۔ لیکن ییٚلہِ یہِ صبر کَرِ، اللہ تعالیٰ کیٛاہ دِیہِ أمِس اجرے؟ کیٛازِ بوٚڑ اجر کٔمِس نِش چھُ؟ اللہ تعالیٰ ہَس نِش۔ اَمہِ پتہٕ فرماوان چھُ اللہ تعالیٰ، وٕچھِو وۄنۍ تُہۍ، وۄنۍ یُتھُے رۄبن فرموو، اطاعت کٔرِو، ایٖمان أنِو، ییٚمِس پٔزۍ پٲٹھۍ، ییٚمِس یُس زِندٕ آسہِ نا، اگر أسۍ زِندٕ آسو، أسۍ وَنو، وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ چھِ اطاعت کَرٕنۍ، مال تہِ چھُ فِتنہٕ، اولاد تہِ چھِ فِتنہٕ، خانٛدارِنۍ اور خانٛدار تہِ ترٛایہِ فِتنَس منٛز، وۄنۍ کیٛاہ کَرو تیٚلہِ؟ اِنسان چھُ گژھان کیٛاہ؟ یعنی یہِ چھُ وَنان مایوٗسی ہُنٛد شِکار گژھان، بہٕ کِتھ کٔنۍ کَرٕ تیٚلہِ رۄب سٕنٛز اطاعت؟ یَتھ آیتَس منٛز چھِ اللہ تعالیٰ ہَن اُمید دِلٲومٕژ۔ رۄبَن فرموو، فاتقوا الله ما استطعتم۔ رۄبہٕ سُنٛد تقویٰ کٔرِو اختیار، پرہیزگٲری کٔرِو اختیار، ییٖژاہ استطاعت آسیو۔ حد نٮ۪بر نہٕ کینٛہہ، تُہۍ پننِس پانس پٮ۪ٹھ مہٕ کٔرِو سختی کینٛہہ، لیکن ییٖژاہ کیٛاہ آسیو؟ استطاعت آسیو۔ یہِ کیٛاہ مطلب گوٚو ییٖژاہ استطاعت آسیو؟ یُتھُے اکھ انسان جِم گژھان چھُنہ کانٛہہ نفر، چھُنہ یِم جِم گژھان لڑکہٕ، پتہٕ چھِ یِم تتہِ کیٛاہ تُلان؟ چھُنہ یِم تُلان، ویٹ تُلان۔ یہِ کر ونان کہِ بہٕ ہٮ۪کہٕ یُتُے؟ گۄڈٕ چھُ یہِ تُلان 10 کِلوٗ، وَنان چھُ یہِ تہِ ہیوٚکُم۔ پَتہٕ چھُ تُلان 20 کِلوٗ، وَنان یہِ تہِ ہیوٚکُم۔ پَتہٕ ییٚلہِ تُلان 50 کِلوٗ، یہِ تہِ ہیوٚکُم۔ پَتہٕ ییٚلہِ تُلان چھُ 55 کِلوٗ، وَنان ییٖژاہ استطاعت چھَنہٕ مےٚ۔ گوٚو أمِس چھُ تَران استطاعت تیٚلہِ فِکرِ ییٚلہِ یہِ کَرِ۔ مثال، اَسہِ کوٚر درس وٕنی شروٗع، کٲنٛسہِ نفرَس زَن وَنو أسۍ، وَلہٕ بیٚہہ ییٚتٮ۪ن درسَس منٛز، سُہ وَنہِ مےٚ چھَنہٕ استطاعت کِہیٖنۍ۔ أمِس کَر تَرِ فِکرِ مےٚ چھَنہٕ استطاعت؟ ییٚلہِ یہِ گۄڈٕ ییٚتٮ۪ن بیٚہہِ، ییٚلہِ یہِ أڑِس گٲنٛٹَس تھَکہِ، پَتہٕ وَتھِ یہِ تھوٚد، وَنہِ مےٚ اوس أڑسٕے گٲنٛٹَس استطاعت۔ مےٚ ٲس گٲنٛٹسٕے استطاعت، مےٚ ٲس 2 گٲنٛٹن استطاعت۔ یہِ کر ترِ فِکرِ ییٚلہِ اکھ اِنسان عمل کرِ؟ أسۍ کیٛاہ چھِ مگر سمجھان؟ استطاعت مطلب گوٚو اَسہِ چھِنہٕ ہٮ۪کتھٕے، أسۍ کرو نہٕ ٹراے تہِ، أسۍ کرو نہٕ کوٗشِش تہِ کِہیٖنۍ۔ گوٚو رۄب فرماوان، فاتقوا الله ما استطعتم۔ رۄب سُنٛد تقویٰ کٔرِو اختیار ییٖژاہ استطاعت چھو۔ تۄہہِ چھُ پتہ، یہِ چھُنہ یہِ فاتقوا الله ما استطعتم، یہِ چھُ اکھ بُنیٲدی قاعدٕ، شرعی قاعدٕ، اتھ پٮ۪ٹھ چھُ گُتٲلۍ مسلہٕ سالو گژھان، گُتٲلۍ مسلہٕ حل گژھان۔ اگر نہٕ کانٛہہ کھڑا چھُ ہٮ۪کان نٮ۪ماز پٔرِتھ کِہیٖنۍ، یہِ کِتھ کٔنۍ پرِ؟ یہِ پرِ بِہِتھ۔ اگر نہٕ بِہِتھ تہِ چھُ ہٮ۪کان پٔرِتھ، یہِ کیٛاہ کرِ؟ یہِ کرِ اِشارن منٛز، یعنی لیٖٹِتھ پتھر۔ اگر نہٕ پتھر تہِ چھُ ہٮ۪کان پٔرِتھ، تیٚلہِ کرِ اِشارٕ۔ چھُنہ؟ اتھ کیٛاہ چھِ وَنان؟ فاتقوا الله ما استطعتم۔ لیکن أسۍ، ییٚتٮ۪ن وَنو بہٕ تۄہہِ اکھ چیٖز، کُرسی چھَنہ، کُرسی پٮ۪ٹھ چھَنہ نٮ۪ماز پران؟ أسۍ کر وَنو کہِ أمِس چھَنہٕ کھڑا روزنٕچ استطاعتٕے؟ کانٛہہ نفر چھُ، یہِ آو مسجدِ منٛز، یہِ کر ہیٚکہِ کُرسی پٮ۪ٹھ نٮ۪ماز پٔرِتھ، ییٚلہِ نہٕ یہِ کھڑا آسہِ ہٮ۪کان دٔرِتھ کِہیٖنۍ؟ أسۍ کر وَنو کہِ یہِ چھُنہٕ کھڑا ہٮ۪کان دٔرِتھٕے؟ نہ، نہ، أسۍ کر وَنو، یعنی أسۍ کر دِمو أمِس اِجازت، ژٕ ہٮ۪کَکھ وۄنۍ کُرسی پٮ۪ٹھ نٮ۪ماز پٔرِتھ؟ ییٚلہِ أسۍ وَنو کہِ أمِس چھَنہٕ کھڑا روزنٕچ استطاعت، اَسہِ کِتھ کٔنۍ تَرِ فِکرِ أمِس چھَنہٕ استطاعتٕے؟ یعنی أمِس آسہِ لگان، أمِس آسہِ دگ، أمِس آسہِ دگ کران، أمِس آسہِ نہٕ کھڑا بنان روزُن، أمِس اَنَن زٕ نفر اورٕ تھپھ کٔرِتھ، أمِس آسہِ نہٕ کھڑا بنان روزُن، أمِس وَنو پَر بِہِتھ۔ بیٛاکھ نفر چھُ بایکہِ پٮ۪ٹھ اورٕ یِوان، بیٚیہِ چھُ سُہ 10 مِنٹَن ہُتٮ۪ن بیٚیِس نفرَس سۭتۍ خٲر پاٹھ کران۔ تَمہِ سۭتۍ گوٚو نہٕ تٔمِس، مگر یُتھُے سُہ صفس منٛز واتان، سُہ چھُنہٕ اللہ اکبر تہِ کھڑا کران، سُہ چھُ گۄڈَے کُرسی پٮ۪ٹھ بِہِتھ۔ اَتہِ توٚر فِکرِ، نہ، یہِ چھِ أسۍ دیٖن زانان ہٮ۪لکہٕ، یِتھ پٲٹھۍ چھُنہٕ۔ پوٚز پٲٹھۍ چھِ، یعنی أسۍ چھِنہ وَنان کُرسی پٮ۪ٹھ یی نہٕ نٮ۪ماز، یی، لیکن تَتھ خٲطرٕ چھُ علماہو کنڈِشنٕز ذِکِر کٔرمٕژ۔ اچھا، کانٛہہ نفر چھُنہٕ کھڑا ہٮ۪کان نٮ۪ماز پٔرِتھ کِہیٖنۍ تہِ، مگر بِہِتھ چھُ ہٮ۪کان پٔرِتھ۔ ٹھیٖک چھا؟ یُتھُے یہِ بِہِتھ پَرِ نٮ۪ماز، یہِ ہیٚکہِ نہٕ سجدٕ تہِ کٔرِتھ۔ یُتھُے یہِ بِہِتھ پَرِ، اگر یہِ کُرسی پٮ۪ٹھ پَرِ، یہِ ہیٚکہِ نہٕ سجدٕ کٔرِتھ۔ گوٚو أمِس چھِ نٮ۪مازِ منٛز تِژنٕے کامٮ۪ن چھوٗٹ آسان، یِم کامہِ نہٕ یہِ ہیٚکہِ کٔرِتھ۔ اگر نہٕ یہِ رکوع چھُ ہٮ۪کان کٔرِتھ کِہیٖنۍ، یہِ کَرِ رکوعس اِشارٕ، سجدٕ کَرِ۔ اگر نہٕ سجدٕ چھُ ہٮ۪کان کٔرِتھ کِہیٖنۍ، سجدس کَرِ اِشارٕ، باقٕے سارے کامہِ کَرِ۔ بلکہِ علماء وَنان، اگر نہٕ یہِ کھڑا آسہِ دران کِہیٖنۍ، لیکن یِتھ پٲٹھۍ پَہم آسہِ دران، أمِس چھِ کھڑہٕے توتہِ پَران نٮ۪ماز، مگر یِتھ پٲٹھۍ جُکِتھ پَہم روزِ۔ گۄڈَے بیٚہہِ نہٕ یہِ کُرسی پٮ۪ٹھ اور بیٚیہِ لاگہِ یہِ نٮ۪ماز، ییٚلہِ أمِس باسہِ مےٚ گٔے مشقت، اَتے بیٚہہِ یہِ پَتھر۔ تۄہہِ سمجھ یِوان؟ أسۍ چھِ مگر زانان دیٖن ہلکہٕ۔ فاتقوا الله ما استطعتم۔ اللہ تعالیٰ سُنٛد تقویٰ کٔرِو اختیار، ییٖژاہ استطاعت چھو۔ اچھا۔ پتہٕ کیٛاہ فرماوان؟ واسمعوا، اور بیٚیہِ بوٗزِو۔ یہِ کینٛژھا اللہ تعالیٰ نصیحت کریو، یہِ کینٛژھا رسول اللہ علیہ الصلوۃ والسلام نصیحت کریو، تہِ کیٛاہ کٔرِو؟ تہِ ٲسِو بوزان۔ واطیعوا، اور بیٚیہِ کٔرِو اطاعت۔ ییٚلہِ بوٗزِو، پتہٕ کیٛاہ کٔرِو؟ ییٚلہِ أسۍ بوزو، پتہٕ کیٛاہ چھُ کرُن؟ پتہٕ چھُنہ مانُن، پتہٕ کٔرِو اطاعت۔ وانفقوا، اور بیٚیہِ خرچٲیِو اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ بیٚیہِ خرچٲیِو، اَتہِ آو نا مالُک ذِکِر تہِ، بیٚیہِ خرچٲیِو۔ خیرا لانفسکم، یہِ خرچاوُن چھُ تُہنٛدٮ۪ن نفسن خٲطرٕ بہتر۔ ییٚلہِ تُہۍ خرچٲیِو، اَتھ منٛز کیٛاہ چھُ؟ یہِ چھُ بہتر۔ کیٛازِ؟ یُتھُے اَکھ اِنسان خرچاوِ، أمِس کوٗتاہ اجر دِیہِ اَتھ اللہ تعالیٰ؟ 10 پٮ۪ٹھٕ 700 گُنہٕ دِیَس اجر۔ اگر یہِ رۄپَے خرچاوِ، رۄب دِیہِ أمِس کیٛاہ؟ 700 گُنہٕ۔ یہِ ما چھِ معقوٗلٕے کَتھ؟ اللہ تعالیٰ کَرِ جنت عطا، فرمان، خیرا لانفسکم ومن یوق شح نفسہ۔ خرچاونَس کُس أمِس ٹھوٚر بَنان؟ بخیلی۔ چُنہٕ یہِ چھُنہ بخیل آسان، یہِ چھُ وَنان، وَنان چھِ، اگر مےٚ خرچو، مےٚ روزِ نہٕ پانَس نِش۔ یُس یہِ کنجوٗس نفر چھُ آسان، ییٚلہِ یہِ چندٕ منٛز چھُنہ پونٛسہٕ کڑان، یہِ چھُ گۄڈٕ تَتھ چندَس منٛز تہِ گٔکھٕر دِوان، اَتھ سۭتۍ ما درٛاو کیٛاہ؟ بیٛاکھ 500 ہُنٛد ما درٛاو؟ بیٛاکھ چھُنہ کران یہِ۔ یہِ چھُ گٔنٛزراوان آسان شامَس، الذی جمع مالا وعددہ یحسب ان مالہ اخلدہ۔ أمِس چھُ باسان، یہِ چھُ گٔنٛزراوان، وَنان چھِ، اَمہِ مالہٕ سۭتۍ روزٕ بہٕ شاید ہمیشہِ زِندٕ۔ ییٚتہِ چھُ کۄلگامہِ اَکھ بٮ۪مار، اللہ تعالیٰ بخشِن تٔمِس شِفا۔ تٔمۍ سُنٛد ویٖڈیو آسیو تۄہہِ وٕچھمُت۔ تٔمِس چھُ گۄڈٕ اوسمُت، گۄڈٕ اوس تٔمِس بون میرو ٹیوٗمر۔ ٹھیٖک چھا؟ گٔے تٔمِس پَتہٕ تَتھ فرق۔ پَتہٕ گوٚو تٔمِس سِکِن کینسر۔ گٔے تٔمِس تَتھ تہِ کوٚر پَتہٕ تٔمۍ علاج۔ وۄنۍ چھُ تٔمِس آزٕ سٹومَکَس کینسر گوٚمُت۔ سُہ اوس مےٚ وَنان، سُہ اوس دوس، ہاں، سُہ اوس وَنان، أمِس لٔگۍ 2 کَرور رۄپیہِ لٔگۍ أمِس لگ بگ۔ یہِ تٔمِس گَرِ اوس، سُہ کیٛاہ گوٚو؟ سورُے ختم۔ اَکھ اِنسان چھُ وَنان، ہاں، یحسب ان مالہ اخلدہ، یہِ چھُنہ گٔنٛزرٲے گٔنٛزرٲے تھاوان، یہِ چھُ پَتہ یہِ مال تھاوِ مےٚ ہمیشہِ زِندٕ۔ ژٕ خرچاو رۄبہٕ سٕنٛدِ وَتہِ منٛز مال، رۄب تھاوی چون خیال۔ کیٛازِ؟ ان اللہ علی کل شیء قدیر۔ کانٛہہ نفر چھُ تھاوان پانَس اِنشورَنس کٔرِتھ، چھُنہ تھاوان ہیلتھ اِنشورَنس۔ پَتہٕ چھِ أمِس اِنشورَنس وٲلۍ تہِ کران اِنکارٕے۔ اگر یہِ کرِ ہا رۄبہٕ سٕنٛدِ وَتہِ منٛز خرٕچ، رۄب کیٛاہ کرِ ہا أمِس؟ رۄب کرِ أمِس حفاظت، اور ییٚمِس رۄب کرِ حفاظت، تٔمِس واتہِ نہٕ کٕہٕنۍ نۄقصان۔ أسۍ چھِ أکِس أکِس چیٖزَس منٛز رۄبَس کُن محتاج۔ أسۍ ہٮ۪کو نہٕ شاہ تہِ کھٲلِتھ، ییٖتِس کالَس نہٕ رۄبہٕ سُنٛد یَژھُن آسہِ۔ یہِ چھُ رۄب دِوان شاہ کھالنہٕ۔ گوٚو تی فرماوان، وَنان، وٕچھِو تُہۍ یورٕ۔ رۄبَن فرموو، خرچٲیِو، یہِ چھُ تُہنٛدٮ۪ن نفسَن خٲطرٕ بہتر۔ ومن یوق شح نفسہ، یُس نفسٕچہِ بخیلی نِش بچاونہٕ آو۔ أمۍ ووٚن، بہٕ خرچاو، لیکن أمِس چھَنہ بخیلی، یہِ آو اَمہِ نِش بچاونہٕ، أمِس بَنے نہٕ یہِ ٹھوٚر کِہیٖنۍ۔ فاولئک هم المفلحون۔ رۄب فرماوان، یِمَے گٔے کامیاب، یِمَے چھِ کامیاب نفر۔ بیٚیہِ، یعنی رۄبَن فرموو تِتھ پٲٹھۍ، زَن تہِ نہٕ یِمو بغٲر کانٛہہ کامیاب چھُ، کیٛازِ یُس بخیل چھُنہ آسان بخیل، یہِ چھُنہٕ ہٮ۪کان کٕہٕنۍ تہِ چیٖز کٔرِتھ۔ بُزدِل چھُنہ بُزدِل، بُزدِلَس تہٕ بخیلَس منٛز کیٛاہ چیٖز چھُ کامن؟ اکھ دعا چھُنہ، کُس دعا؟ کُس؟ یُس رسول اللہ علیہ الصلوۃ والسلام ٲٹھو چیٖزو نِش پناہ ٲسۍ منٛگان، اللہم انی اعوذ بک من الہم والحزن والعجز والکسل والجبن والبخل وضلع الدین وغلبۃ الرجال۔ تَتھ منٛز چھُ پَتہٕ آمُت اکھ یِہوٚے، والجبن والبخل۔ رۄبا، بہٕ چھُسے منٛگان پناہ بُزدِلی اور بخیلی نِش۔ ابن القیم رحمۃ اللہ علیہ وَنان، یُس بُزدِل آسان چھُ، یہِ چھُ پَنُن زُو خرچاونَس کھوژان۔ اگر أمِس وَننہِ محنت کر دیٖنہٕ خٲطرٕ اور باقٕے، یہِ وَنہِ، بہٕ دِمہٕ نہٕ زُو۔ تَوَے سَمجھ چھُ آسان اَتھ کھوژان۔ اور یُس بخیل چھُ آسان، سُہ چھُ آسان مال خرچاونَس کھوژان۔ گوٚو تَوَے چھِ یِم زٕ چیٖز رسول اللہ علیہ الصلوۃ والسلام یِکوَٹَے ذِکِر کٔرمٕتۍ۔ گوٚو بُزدِل تہِ چھُ بخیل آسان پنٛنِس نفسہٕ کِس بارَس منٛز، اور بخیل چھُ آسان مال کِس بارَس منٛز بخیل۔ گوٚو رۄب کیٛاہ فرماوان، یُس نفسٕچہِ بخیلی نِش بچاونہٕ آو، تِمَے ہسا چھِ کامیاب، بیٚیہِ چھُنہٕ اَصلَس منٛز کامیاب کٕہٕنۍ تہِ۔ تِتھ پٲٹھۍ آو یہِ بیان کرنہٕ۔ أسۍ چھِنہ یَژھان کامیاب گژھُن، گوٚو تیٚلہِ چھُ أکِس اِنسانَس بخیلی سۭتۍ فایٹ کَرُن۔ بخیلی دی نہٕ أمِس خرچاونہٕ کِہیٖنۍ، لیکِن أمِس چھُ وَنُن کہِ نفسَس خلاف گژھِ نہ گِنٛدُن۔ مطلب، تۄہہِ چھُو پَتہ، أکِس اِنسانَس چھِنہ آسان بٔٹوَس منٛز کُنہِ ساتہٕ پونٛسہٕ، یہِ چھُ وَنان، بہٕ خرچاوٕ ہا۔ مطلب، مےٚ آسَن بٔٹوَس منٛز 10,000 رۄپیہِ، مِثال کے طور پر۔ وۄنۍ یُتھُے کانٛہہ غریٖب یی نا، یُتھُے بہٕ یِمو 10,000 منٛز 1,000 تُلہٕ نا، بہٕ چھُس وَنان، وۄنۍ روٗدۍ اَتھ منٛز کٔژ؟ 9,000۔ اَتہِ چھُ اِنسان وَنان، وۄنۍ روٗدۍ 9,000، چھُنہ أمِس کَم گژھان؟ اَصلی گژھِ کانٛہہ کَرُن کٲم، أمِس چھِنہ پونٛسہٕ کُنہِ جایہِ جمع، گۄڈَے تھوٚو اَمہِ منٛز الگ کٔڑِتھ۔ 5,000 چھِ بَچیمٕتۍ، 500 تھٲے الگ، یِم تھٲے یَتھ چَندَس مِثال کے طور پر۔ ہُم کَتھ منٛز چھِ بَچیمٕتۍ پونٛسہٕ، کَتھ منٛز چھِ؟ یَتھ منٛز۔ یُتھُے یہِ دی نا پونٛسہٕ، أمِس وَنہِ نفس، پونٛسہٕ ہا مۄکلے، سُہ وَنہِ، تِم چھِ مےٚ یَتھ چَندَس منٛز بَچیمٕتۍ، بہٕ چھُس کَم ہی خرچاوان۔ یِم یہِ تہِ وٕچھزیو، یِتھ پٲٹھۍ چھُنہٕ اِنسانَس، زِ بخیلی چھِ أمِس بَنان یہِ۔ ٹھوٚر پوٚتُس۔ تَتھ چھِ یِوان فرماوان رۄب، "وَمَن یُوقَ شُحَّ نَفْسِهِ فَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ"، یِمے چھِ کامیاب۔ رۄبن فرموو بیٚیہِ، "وَمَن یُوقَ شُحَّ نَفْسِهِ"، نفسٕچ بخیلی نِش یُس بچاونہٕ آو۔ اتہِ تران فکرِ، بخیلی چھِ ہر کٲنٛسہِ نفسس منٛز موٗجوٗد۔ اس لیے بخیلی چھِ آسان موٗجوٗد أکِس انسانس، چھِنہ؟ اور تمہِ لحاظہٕ أکِس انسانس چھُ یِہوٚے پوٚتُس ٹھوٚر بنان۔ وٕچھِو وۄنۍ تُہۍ کیٛاہ رۄب فرماوان۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، "إِن تُقْرِضُوا اللَّهَ قَرْضًا حَسَنًا"، اگر تُہۍ اللہ تعالیٰ ہس دِیِو قرضِ حسنہ، رۄبس کیٛاہ دِیِو؟ یعنی مطلب چھُ اتٮ۪ن، رۄب چھُ ونان صدقہٕ کٔرِو، خیرات کٔرِو، رۄب سٕنٛدِ وتہِ منٛز خرچٲیِو۔ اگر أسۍ رۄب سٕنٛدِ وتہِ منٛز خرچاوان چھِ، رۄبس چھا کینٛہہ چیٖز تمہِ منٛز مِلان؟ رۄبس چھا عظمتس منٛز کانٛہہ چیٖز اضافہٕ گژھان؟ تُہۍ وٕچھِو، أسۍ کٔمۍ بنٲومٕتۍ؟ رۄبن۔ مال سُہ کٔمۍ دیُتمُت اَسہِ؟ رۄبن۔ یہِ چھُ سورُے تٔمۍ سُنٛدُے۔ لیکن وۄنۍ چھُ ونان رۄب، اگر رۄب اَسہِ سورُے تہِ نِیہِ، تٔمِس چھُنہٕ کانٛہہ پرٛژھٕ گٲر کرن وول۔ لیکن رۄب چھُ ونان وۄنۍ اتھ خرچاونس، ونان، یہِ چھُو قرض تُہۍ مےٚ دِوان۔ اور یُس رۄبس قرض دی، رۄب چھُ الغنی، چھُنہ؟ تٔمِس چھَنہٕ مالٕچ کٔمی، سُہ دِیا تٔمِس واپس کِنہٕ کِہیٖنۍ؟ دِیَس۔ فرماوان، "إِن تُقْرِضُوا اللَّهَ قَرْضًا حَسَنًا"، اگر تُہۍ رۄبس قرضِ حسنہ دِیِو، "يُضَاعِفْهُ لَكُمْ"، رۄب کَریو تتھ ملٹِپلاے۔ رۄب دِیو تۄہہِ کیٛاہ؟ دۄگنہٕ ژۄگنہٕ کٔرِتھ۔ اَسہِ وٕچھ نا، 10 پٮ۪ٹھٕ 700 گۄنہٕ تام دِیو اللہ تعالیٰ۔ "وَيَغْفِرْ لَكُمْ"، اور بیٚیہِ کَریو تُہنٛدٮ۪ن گۄنہَن مغفرت۔ "وَاللَّهُ شَكُورٌ حَلِيمٌ"، کیٛازِ اللہ تعالیٰ چھُ زبردست قدردان۔ اگر تُہۍ کانٛہہ چیٖز چھِو کران، رۄب چھُ تتھ قدر کران، اور حلیم، بیٚیہِ چھُ سُہ اللہ تعالیٰ بُردبار، سُہ چھُنہٕ جلدی گۄنہَس پٮ۪ٹھ سزا دِوان کِہیٖنۍ تہِ۔ اتہِ توٚر فکرِ، صدقس فرمو رۄبن قرضِ حسنہ۔ اور تۄہہِ چھُ پتہ، رسول اللہ علیہ الصلوۃ والسلام فرمو، أکِس حدیثس منٛز فرموہس، "أَنفِقْ، أَنفِقْ، أُنفَقْ عَلَيْكَ، يُنفَقْ عَلَيْكَ"، فرموہس، ژٕ خرچاو، ژےٚ پٮ۪ٹھ یی خرچاونہٕ۔ بلکہ اُم سلمہ حض فرمووُکھ رضی اللہ عنہا، فرموہس، گٔنٛزرٲے گٔنٛزرٲے ٲسۍ زِ رۄب سٕنٛدِ وتہِ منٛز دِوان کِہیٖنۍ۔ تیٚلہِ دِیی رۄب تہِ پوٚتُس پتہٕ ژےٚ تِتھَے پٲٹھۍ۔ آسان چھُ، یہِ چھُ کران رۄبس سۭتۍ سودا۔ کٔمِس سۭتۍ؟ یُس الغنی چھُ، یُس یعنی تمام کائناتٕچ سلطنت چھِ سٲرٕے تٔمۍ سٕنٛزٕے۔ اللہ تعالیٰ کرِ نہٕ أمِس عطا کِہیٖنۍ تہِ۔ تُہۍ آزمٲیِو، اللہ تعالیٰ چھُ عطا کران۔ اللہ تعالیٰ چھُ أمِس کمسٕے پوٚتُس زیادٕچ برکت۔ اور بیٚیہِ چھُس کُنہِ ساتہٕ کیٛاہ ظٲہِرن ہاوٮ۪س تہِ اللہ تعالیٰ، أمِس آسہِ لچھی رۄپیہِ، أمۍ خرچو رۄب سٕنٛزِ وتہِ منٛز لچھ رۄپیہِ، اللہ تعالیٰ دِیہِ أمِس 10 لچھ رۄپیہِ۔ تۄہہِ چھُ کٔرمٕژ آزمٲیش زانٛہہ؟ خرچاوُن۔ تُہۍ وٕچھِو، اللہ تعالیٰ چھُ سوزان۔ یعنی مےٚ چھِ کٔرمٕژ پنٕنہِ جایہِ۔ یعنی اکھ چھُ اَسہِ ایٖمان تہِ، بیٚیہِ کیٛاہ گوٚو؟ بیٚیہِ چھِ کُنہِ ساتہٕ أسۍ ٹیسٹ تہِ کران۔ مطلب، مےٚ خرچو نا اَکہِ ساتہٕ دیُت مےٚ خبر 5000 کِنہٕ 6000 کیٛاہ تام دِتۍ مےٚ أکِس کِتاب آسہٕ تٔمِس اَننہِ۔ بہرحال، مےٚ آو پوٚتُس نفر اکھ، تٔمِس دِتۍ مےٚ 30000 رۄپیہِ۔ تٔمِس دِتۍ، مطلب، ہُتھ پٲٹھۍ تٔمِس اوس نہٕ مےٚ ووٚنمُت کینٛہہ، تٔمِس دِتۍ 30000 رۄپیہِ۔ ووٚنمَس، مےٚ کیٛاہ چھُ یِوان کرُن؟ ووٚن، تُہۍ أنِو اَتھ پانَس خٲطرٕ کِتاب۔ ووٚنمَس، ہے، بہٕ کیٛازِ اَنہٕ؟ نہ، یہِ چھُ میٛانہِ طرفہٕ گِفٹ۔ کٔژ ساس دِتۍ تٔمۍ؟ 30000۔ تۄہہِ سمجھ یِوان؟ یعنی ضروٗری چھُنہٕ کہِ أمِس مِلہِ ہُتھ پٲٹھۍ کِژھ کانٛہہ چیٖز، اللہ تعالیٰ کَرِ أمِس برکت۔ أمِس لَگہٕ ہن یِم پونٛسہٕ بٮ۪مارٮ۪ن، أمِس تھایہِ اللہ تعالیٰ صحت، أمِس لَگن نہٕ وۄنۍ بٮ۪مارٮ۪ن یِم پونٛسہٕ۔ تۄہہِ سمجھ یِوان؟ اکھ اِنسان گژھِ رۄبَس سۭتۍ سودا کرُن، ایٖمان تھٲوِتھ، تُہۍ وٕچھِو اللہ تعالیٰ کۭژاہ برکت کَرِ أمِس۔ خرچاوو نا أسۍ اِنشاءاللہ؟ آ، خرچاوُن پَزِ رۄب سٕنٛدِ خٲطرٕ، کٲنٛسہِ ہٕنٛدِ ہاونہٕ خٲطرٕ نہٕ کِہیٖنۍ۔ فرمان، "إِن تُقْرِضُوا اللَّهَ قَرْضًا حَسَنًا يُضَاعِفْهُ لَكُمْ"۔ اگر تُہۍ رۄبَس قرضِ حسنہ دِیِو، رۄب سٕنٛدِ وَتہِ منٛز خرچٲیِو، رۄب کَریو تۄہہِ، بڑایو اَتھ منٛز۔ رۄب بڑاوِ اَتھ، ہاں؟ اور بیٚیہِ کَریو تُہنٛدٮ۪ن گۄنہَن مغفرت، کیٛازِ اللہ تعالیٰ چھُ قدردان اور بیٚیہِ بُردبار، سُہ چھُنہٕ گۄنہَس جلدی سزا دِوان کِہیٖنۍ تہِ۔ اچھا، کانٛہہ نفر وَنہِ، اگر مےٚ وۄنۍ مسجد شریٖفَس دیُت، ہُتٮ۪ن ٲس پیٖٹ، مےٚ ترٛوو أتھۍ منٛز رۄپیہِ لَچھ مثال کے طور پر، خبر وۄنۍ لَگیا تہِ کٲنٛسہِ یہِ پَتہ کِنہٕ، خبر رۄبَن وٕچھا تہِ یہِ کِنہٕ کِہیٖنۍ تہِ۔ چھا کُنہِ ساتہٕ فرماوان اللہ تعالیٰ، عالم الغیب والشہادہ۔ سُہ چھُ علم تھاوان کَتھ مُتعلِق؟ غائب، یُس نہٕ چیٖز تُہۍ وٕچھان تہِ چھِو، تَتھ مُتعلِق تہِ چھُ رۄب علم تھاوان، اور یُس چیٖز تُہۍ وٕچھان چھِو، تَتھ مُتعلِق تہِ چھُ اللہ تعالیٰ علم تھاوان۔ بیٚیہِ کیٛاہ چھُ سُہ؟ العزیز، زبردست غلبہٕ وول، ییٚمِس نہٕ کٕہٕنۍ تہِ غٲلب گژھِ، اور الحکیم، اور زبردست حکمت وول۔ تٔمۍ سٕنٛدِس ہر کُنہِ کامہِ، ہر کُنہِ حُکمَس پتہٕ کنہِ چھِ کیٛاہ آسان؟ حکمت آسان۔ ییٚلہِ رۄب سٕنٛدِ وَتہِ منٛز خرچاوو، کٲنٛسے آسہِ نہٕ پَتہ۔ رٲژ سٕنٛدِس اَنہِ گٔٹِس منٛز خرچاو ژٕ، رۄبَس چھِ پَتہ کہِ کٔمۍ خرچو۔ اگر نہٕ کٲنٛسے تہِ پَتہ لَگہِ، رۄبَس چھِ پَتہ کہِ کٔمۍ خرچو۔ مےٚ ووٚن تۄہہِ، اَکھ اِنسان، یعنی، چھُپِتھ کَرُن یہِ صدقہٕ، یہِ چھُ رۄب سٕنٛدِس غضبَس ٹھنٛڈٕ کَران۔ اور چھُپِتھ صدقہٕ کَرُن چھُ زیادٕ بہتر، سوائے کینٛژَن صوٗرتَن منٛز، ییٚتٮ۪ن یہِ نَنہِ وان کَرِ صدقہٕ۔ مثال، زکوٰۃ۔ یُتھُے أمِس زکوٰۃ دِنۍ آسہِ، اگر أمِس خوف آسہِ کہِ مےٚ لگاوَن تہمت، یہِ چھُنہٕ شاید زکوٰۃ دِوان، تیٚلہِ ہیٚکہِ یہِ نَنہِ وان دِتھ زکوٰۃ، تَتھ چھُنہٕ پَرواے۔ یا اگر کُنہِ ساتہٕ اَمہِ موٗجوٗب دِیہِ یہِ نَنہِ وان صدقہٕ، باقیَن تہِ مِلہِ حِصہٕ اور تِم تہِ دِن، مگر أمِس چھُ دِلَس زبردست خیال تَمہِ ساتہٕ تھاوُن۔ چھُنہ کُنہِ ساتہٕ چھُنہ آسان، مےٚ چھُنہ وٕچھمُت، ییٚلہِ تُہۍ مسجد چھُو بَناوان، پَتہٕ چھِ تَتہِ علماء کرام یِوان، تِم چھِ وَنان، کُس دِیہِ وۄنۍ؟ اَتہِ چھُ گژھان کھڑا نفر، بہٕ حض دِمہٕ۔ أمِس کوٗتاہ خیال چھُ تھاوُن پنٛنِس دِلَس؟ زبردست خیال۔ تۄہہِ چھِ پتہ، اِنسانَس چھِنہٕ اَتٮ۪ن نیت صحیح تھاوُن واریاہ زیادٕ مُشکِل۔ بہٕ وَنو تۄہہِ اَکھ چیٖز، یعنی بہٕ اوسُس أکِس جایہِ، بہٕ چھُس اَتھ منٛز پانہٕ گواہ، لیکن بہٕ وَنہٕ، نہ چھُ مےٚ تٔمِس شخصہٕ سُنٛد ناوٕے پَتہ اور نہ وَنو بہٕ تۄہہِ علاقہٕ یہِ کَمہِ علاقُک چھُ۔ اَتہِ ٲسۍ پونٛسہٕ کَران جمع۔ یُس یہِ نفر اوس نا، ییٚمہِ سٕنٛز بہٕ تۄہہِ کَتھ چھُس وَنان، یُس پونٛسہٕ اوس نا جمع کَران، مطلب سُہ اوس وَنان، کٔرِو سا جمع، یہِ اوس أمِس مُخالفت کَران۔ کیٛاہ اوس کَران؟ مطلب یہِ اوس کَران بیٚیِس نفرَس سۭتۍ کَتھ اور یہِ اوس کُنسٕے کَران مُخالفت، یُس پونٛسہٕ آسہِ ہا جمع کَران۔ ٹھیٖک چھا؟ کوٚرُن أمِس زبردست مُخالفت، ہے، أمۍ چھُ یی کَران، أمۍ چھُ ہُہ کَران، تہٕ پَتہٕ تُلۍ أمۍ تہِ کینٛہہ پونٛسہٕ تہٕ دِتِن، اور بیٚیہِ ووٚنُکھ، میون ناو تہِ ؤنۍزیو، میون ناو ہیٚیِو اَتٮ۪ن ضروٗری۔ وۄنۍ أسۍ لگاوو نہٕ تٔمِس الزام کہِ أمِس اوس نہٕ اخلاص اَتھ منٛز کِہیٖنۍ اور باقٕے، لیکن یہِ کیٛاہ چھُ تَران فِکرِ؟ سون ظٲہِر تہٕ باطن چھُنہٕ سیم آسان۔ أسۍ چھِ آسان برونٛٹھ کَنہِ اَکھ اور پَتہٕ کَنہِ آسان بیٛاکھ چیٖز کَران۔ یہِ چھُنہٕ مومِنَن ہٕنٛز علامت چھَنہٕ، یہِ چھِ مُنافِقَن ہٕنٛز علامت۔ اگر بہٕ تۄہہِ وٕنی وَنو، وٕچھو، أسۍ چھِنہ ییٚتٮ۪ن بِہِتھ، اگر بہٕ تۄہہِ وٕنی وَنو، یہِ مسجد منٛز نیرو، یہِ ییٚتٮ۪ن نٮ۪بر، مطلب، بہٕ زَن آسہٕ اورَے، مےٚ ووٚنوُ تۄہہِ، ییٚتٮ۪ن چھِ نیٚبرٕ کَنہِ 10-10 ساس رۄپیہِ بٲگراوان۔ تۄہہِ چھُو نیرنُے یوت، 10-10 ساس چھِ گِفٹ دِوان ہر کٲنٛسہِ۔ کُس کُس نیرِ تۄہہِ منٛز؟ وٕچھِو، تۄہہِ ووٚنوُ سٲری، ؤنۍ نا سٲری؟ لیکن کُنہِ ساتہٕ چھُ کانٛہہ چیٖز گژھان، أسۍ وَنو کیٛاہ؟ أسۍ وَنو کہِ نہ، أسۍ نہ حظ نیرو نہٕ، أسۍ بوزو درسٕے۔ مےٚ کُنہِ ساتہٕ وَنہِ یی، لیکن اصلس منٛز گوٚو یِہوٚے پوٚز۔ کیٛاہ گوٚو؟ اگر حقیٖقت یہِ آسہِ، رسول اللہ علیہ الصلوۃ والسلام ووٚن اَکہِ ساتہٕ صحابن، ووٚنُکھ، اے صحابو، اگر تۄہہِ منٛز کُس چھُ یژھان کہِ ہور بُتحان یۄس وادی چھِ ہُتٮ۪ن، اور گژھِ کانٛہہ نفر اور سُہ اَنہِ اورٕ زٕ اوٗنٹنی۔ کٔژ اوٗنٹنی؟ کُنہِ گۄناہ روٚستُے، کُنہِ رحمی رِشتہٕ ژَٹنہٕ روٚستُے مِلن أمِس فری یَس منٛز زٕ اوٗنٹنی۔ صحابن حظ فرمووُکھ، صحابو ووٚن، أسۍ حظ چھِ سٲری یژھان۔ تِمو ووٚن نہٕ، ووٚنُکھ، ہے، یہِ تِمن دِلس منٛز اوس، تِم کیٛازِ چھِ آسان وَنان؟ تِم ٲسۍ زیٚوِ سۭتۍ تہِ وَنان۔ گوٚو تَوَے ٲسۍ تِم، تِم ٲسۍ نہٕ تکلف کران، تِمن یہِ آسہِ ہا أنٛدرٕ دِلس منٛز، تِم ٲسۍ زیٚوِ سۭتۍ تہِ وَنان۔ اگر تِم صحابی ٲسۍ کانٛہہ پرٛژھِ ہا سوال، مےٚ ؤنۍ تو حظ یَتھ سوالس جواب، سُہ اوس وَنان، مےٚ چھَنہٕ پَتہ کِہیٖنۍ۔ یا اگر تِمن کُنہِ ساتہٕ شک گژھِ ہا، سُہ، مثال، ابو ہریرہ صٲب چھُ وَنان، اَکہِ ساتہٕ ٲسۍ أسۍ رسول اللہ علیہ الصلوۃ والسلام نٮ۪ماز پرناوان، خبر ظہر ٲسا کِنہٕ عصر۔ تٔمۍ ووٚن دۄنوَے، تٔمِس گوٚو مشرف تَتٮ۪ن، تٔمۍ کیٛاہ ووٚن؟ ظہر ٲسا کِنہٕ عصر؟ گوٚو صحابہ ٲسۍ بِلکُل، تِم ٲسۍ تَتہِ، تِہِنٛدۍ دِل ٲسۍ ساروی کھۄتہٕ صاف دِل اللہ تعالیٰ ہَن بَنٲومٕتۍ۔ گوٚو اَسہِ تہِ پَزَن پَنٕنۍ دِل صاف تھاوٕنۍ، پَنٕنِس دِلَس منٛز اخلاص تھاوُن۔ ییٚلہِ أسۍ خرچاوو، اَکھ أکِس سٕنٛدِ خٲطرٕ گژھو أسۍ کیٛاہ آسٕنۍ؟ سٲنۍ دِل تہِ گژھن صاف آسٕنۍ اور سانہِ زبان تہِ گژھن صاف آسٕنۍ۔ مَتہٕ ییٖتَن سون ناو برونٛٹھ کُن، کٔمۍ کٔر کٲم، کٔمۍ خرچو، اللہ تعالیٰ ہَس نِش چھُنہ سورُے موٗجوٗد۔ بلکہ حدیثس منٛز فرمو رسول اللہ علیہ الصلوۃ والسلام، فرمووُکھ، کینٛہہ شخص چھِ تِم، اگر تِم رۄبس متعلق قسم ہاوَن نا قسم، مطلب تِم وَنَن، رۄب کَرِ ضروٗر یِتھ پٲٹھۍ، قسم ہٲوِتھ، رۄب چھُ تِہُنٛد قسم پوٗرٕ کران۔ رۄب چھُ تِہُنٛد قسم پوٗرٕ کران۔ پتہٕ فرمووُکھ، تِمن کیٛاہ خصوٗصیت چھِ آسان؟ وَنان، اگر تِمن کمانڈر وَنہِ، یُتھُے مُسلمان ٲسۍ نا لڑنہٕ خٲطرٕ نیران، مُسلمانن ہُنٛد لشکر، اگر تِمن کمانڈر وَنہِ نا، تۄہہِ چھُو پتہٕ کنہِ روزُن فوجس، تِم ٲسۍ تٔتھی روزان۔ اگر تِمن وَنہِ ہے، تۄہہِ چھُو برونٛٹھ کنہِ روزُن فوجس، تِم ٲسۍ کیٛاہ روزان؟ تٔتھی۔ کیٛازِ تِمن اوس نہٕ کمانڈرس سۭتۍ معاملہٕ آسان کینٛہہ، تِمن کٔمِس سۭتۍ اوس آسان؟ رۄبس۔ اور فرمووُکھ، اگر تِم کٲنٛسہِ سُفٲرِش کرن نا دُنیاہس منٛز، تِہنٛز سُفٲرِش یی نہٕ ماننہٕ، کیٛازِ تِمن چھُنہٕ زاننٕے آسان کانٛہہ۔ تِمن چھِنہٕ زان آسان تیٖژاہ۔ اور اگر تِم دروازس نِش کٲنٛسہِ گژھن، مُمکِن چھُ تِمن ما ژھٕنن دروازو پٮ۪ٹھ کٔڑِتھ تہِ۔ کیٛازِ تِمن چھِنہٕ زان، تِمن چھُنہٕ سٹیٹس آسان دُنیاوی اعتبار کینٛہہ، لیکن رۄبس نِش چھُ تِمن سٹیٹس آسان، کیٛازِ تِمن چھُ اخلاص آسان۔ تۄہہِ سمجھ یِوان؟ یِتھے اگر تُہۍ پننٮ۪ن علماہن ہٕنٛز ییٚتہِ کٔشیٖرِ منٛز یِم اَسہِ ٲسمٕتۍ چھِ، سٲنۍ اسلاف، تِہنٛز سٹوری بوٗزِو، تِم کۭتیاہ اخلاص وٲلۍ ٲسمٕتۍ چھِ، تِم کۭتیاہ مُخلص ٲسمٕتۍ چھِ۔ یہِ اوس وَنان اکھ عالمِ دیٖن، وَنان اوس، یہِ چھِ اَسہِ تِہنٛزٕے محنتٕچ اور اخلاصٕچ برکت کہِ اللہ تعالیٰ چھُ اَسہِ وٕنکیٚس تہِ سٲنۍ دعوت برونٛٹھ برونٛٹھ پکناوان۔ چھُنہ، یہِ اوس غالباً وَنیو مےٚ تۄہہِ پٔتمہِ لَٹہِ، چھُنہ عبدالرشیٖد طاہری صٲب زٲنِوُن تُہۍ؟ ناو چھُو بوٗزمُت؟ بَٹہٕ مالنیُک حظ طاہری صٲب، یِمَن دعوتَس منٛز واریاہ زیادٕ۔ آ، تِمَن چھِ دعوتَس منٛز واریاہ زیادٕ پوٗرٕ، تِمَن تِہِنٛدۍ۔ اوس مےٚ وَنان، تَتھ منٛز اوس سُہ، یہِ اوس وَنان ہُتیُک، ہاں، کۄپوارِیُک اوس سُہ وَنان، سُہ صدر یُس تَتہِ چھُ کۄپوٲرۍ ضلعس۔ تہٕ سُہ اوس وَنان، وَنان اوس طاہری صٲب اوس نا، تہٕ سُہ اوس تٔمِس سۄ سٹوری اَکھ وَنان۔ أسۍ چھِنا شَبَس منٛز چھِنا واز تہِ پَران، مطلب گٲنٛٹَس کھنٛڈَس، أڑۍ چھِ پَران، بہرحال اَصلَس منٛز شَبَس منٛز قیام کَرُن تہٕ لیکن وۄنۍ چھِ کَران نصیحت۔ طاہری صٲب تہِ چھُ اوسمُت واز پَران شَبَس۔ تٔمۍ یُتھُے پوٚر نا پَتہٕ مسجد شریٖفَس منٛز واز، تٔمۍ کوٚر قٕصہٕ اَکھ، سٹوری اَکھ کٔر تٔمۍ ذِکِر۔ یُتھُے سٹوری منٛز باگ ٲس نا، ییٚتٮ۪ن وۄنۍ مَزٕ اَتھ چھُ لَگان، اِنسان چھُ وَنان، وۄنۍ بوزٕ ہا بہٕ کیٛاہ اَمہِ پَتہٕ تہِ۔ مثال، بہٕ زَن کَرٕ وۄنۍ ییٚتھی بنٛد، تُہۍ چھِو نا وَنان، اَمہِ پَتہٕ کیٛاہ آسہِ گوٚمُت؟ تُہۍ چھِو نا وۄنۍ پیٛاران۔ مےٚ رُکٲو نا تَتٮ۪ن، ییٚتٮ۪ن وۄنۍ سٲری چھِ پیٛاران۔ وَنان، طاہری صٲب ووٚتھ تہٕ درٛاو، أمۍ ترٛٲو أتھی خۄطبہٕ ہیٚر تہٕ درٛاو۔ وَنان، مےٚ ووٚن أمِس، ووٚنمَس، ہے، تۄہے ترٛٲوٕو یہِ سٹوری ییٚتھی، لُکَے گٔے زبردست پریشان، سٹوری روٗز أتھی، وۄنۍ چھُ بوزُن باقٕے تہِ۔ تٔمۍ ووٚنُن، مےٚ ترٛٲو زورٕے أتھی۔ وۄنۍ پَتہٕ آو کینٛہہ ٹایم گٔژھِتھ سُہ، پَتہٕ کھوٚت سُہ بیٚیہِ خۄطبہٕ ہیٚرِ پٮ۪ٹھ، ووٚنُکھ، تۄہہِ چھو بوزٕنۍ باقٕے سٹوری؟ تِمو ووٚنُس، آ، أسۍ حظ چھِ بوزٕنۍ۔ ووٚنُکھ، تیٚلہِ کٔرِو میٛانٮ۪ن شُرٮ۪ن خٲطرٕ پونٛسہٕ جمع۔ شُرٮ۪ن مطلب الکلیۃ السلفیہ کٮ۪ن شُرٮ۪ن خٲطرٕ کٔرِو پونٛسہٕ جمع۔ ووٚن، لُکھ گٔے کٔڑۍ تِمو پونٛسہٕ گُتٕلۍ تہٕ ووٚن، گٔے واریاہ پونٛسہٕ جمع۔ تِمن دۄہن مٲنۍ تو رۄپیَس 96,000 آسَن زَن گٔمٕتۍ جمع۔ ووٚنُکھ، ہے، گٔنٛزرٲیِو گۄڈٕ۔ مطلب، لُکھ چھِ پیاران، مطلب، اگر آز گژھِ نا یہِ، گۄڈٕ کٔرِو پونٛسہٕ جمع، وَنان، اَسہِ چھُنہٕ بوزنٕے۔ تہٕ گٔنٛزرٲیِکھ نا، ووٚنُکھ، اَتھ چھِ وۄنۍ 4000 پَرٕ۔ ییٖتِس کالَس نہٕ یِم 4000 تہِ جمع گژھن، بہٕ نہ سا پَرٕ نہٕ برونٛٹھ کُن قٕصہٕ۔ وَنان، پَتہٕ ؤتھۍ زٕ نفر تھوٚد، ووٚنُس، أسۍ حظ دِمو 2000 رۄپیہِ۔ یہِ چھِ 90sٕچ کَتھ حظ، 2000 گوٚو واریاہ تَمہِ ساتہٕ۔ وَنان، کٔرِکھ بیٚیہِ 2000 جمع، تَمہِ پَتہٕ ؤنۍ تٔمۍ باقٕے سٹوری۔ باقٕے حدیث کوٚرنَکھ بیان۔ تۄہہِ سمجھ یِوان؟ یہِ ٲس تِمن کَمہِ خٲطرٕ؟ سُہ اوس نہٕ وَنان، سُہ اوسمُت چھُ، اگر تٔمِس عیٖذ دۄہ دی ہا کانٛہہ عیٖدیان اور باقٕے کانٛہہ چیٖز، سُہ اوس سورُے واتناوان کیٛاہ؟ الکلیۃ السلفیہ، سُہ اوس تَتہِ کٮ۪ن اساتذہن تنخواہ پوٚتُس دِوان تِمن دۄہن۔ آو سمجھ؟ وَنان سُہ اوس بیٚیہِ وَنان، میٛانٮ۪ن شُرٮ۪ن خٲطرٕ کٔرِو جمع۔ ووٚن اِنسان اوس وَنان شاید، یہِ چھُ وَنان پنٛنٮ۪ن شُرٮ۪ن۔ سُہ کَمَن اوس وَنان پنٕنۍ شُرۍ؟ الکلیۃ السلفیہ کٮ۪ن شُرٮ۪ن۔ اور بیٚیہِ اوس تٔمۍ سٕنٛز سُہ بیٛاکھ سٹوری وَنان، ووٚنُن، اَکہِ دۄہ ووت طاہری صٲبَس، یِمَن اوس گژھُن گاندربَلَس، اوسمُت گژھُن دورَس۔ أمۍ اوسمُت چھُ ووٚنمُت جمعیت والٮ۪ن، مےٚ ییٖزیو جیٖپ ہٮ۪تھ یَپٲری۔ تِم چھِنہ آمٕتۍ 10 بَجہِ، تہجد پٔرِتھ پیوٚمُت طاہری صٲبَس نِندٕر۔ فجر تہِ گوٚمُت چھُنہ مِس، یُتھُے وۄنۍ ہُم چھِنہ کھٔتمٕتۍ أمِس وَرَنڈَہَس، برٛانٛدَس کھٔتۍ تِم، یہِ گوٚمُت ہُشارٕے ہیٚرِ پَکنہٕ سۭتۍ۔ أمۍ کوٚر وۄنۍ وضوٗ، وۄنۍ ما چھِ تِمَن پَتہ، أمۍ لٲج وۄنۍ نٮ۪ماز، ہُمَن چھِ پَتہ یہِ چھُ پَران اِشراقٕچ نٮ۪ماز، چاشت۔ تہٕ یہِ کیٛاہ چھُ مگر پَران؟ فجر۔ پَتہٕ گوٚمُت یُتھ یِم کھٔتۍ، یِمَن چھِ وۄنۍ جیٖپ، أمۍ ووٚن پَتہٕ یِمَن گاڑِ منٛز، دوٚپُن، کہِ بہٕ نہ اوسُس وۄنۍ اِشراق پَران، بہٕ ٲس فجر مِس گٔمٕژ۔ بہٕ گوٚژھ حظ، نَتہٕ ما ٲس یہِ ضوٚرَتھ وَننٕچ، أسۍ وَنو، اَدٕ وۄنۍ تَن اِشراق چھُ پَران، اَکھتُے کَران تٲریٖفٕے۔ پَتہٕ اوس سُہ وَنان عبدالحمید شاہ صٲب، ووٚن پَتہٕ یُتھُے بہٕ گوس نا أمِس نِش، ووٚن تٔمۍ، ووٚنُن مےٚ، ژےٚ چھے پَتہ آز کیٛاہ دٔلیٖل گٔے؟ مےٚ پوٚر آز فجر 10 بَجہِ۔ ووٚنُن نا مےٚ۔ ووٚن پَتہٕ یُتھُے جُمعہ ووت، ووٚن پَتہٕ ووٚن تٔمۍ جُمعہ خۄطبَس منٛز لُکَن، مےٚ گوٚو اوترٕ فجر مِس، مےٚ پوٚر پَتہٕ 10 بَجہِ۔ مگر اِنسانَس چھُ دِلَس منٛز آسان أنٛدرۍ کِنۍ، لُکَن گوٚژھ نہٕ مےٚ مُتعلِق کانٛہہ تھزر بجرٕچ کانٛہہ یہِ آسُن کینٛہہ، بہٕ تہِ ہسا چھُس اِنسانٕے۔ گوٚو یہِ چھُ۔ پَتہٕ اوس وَنان عبدالحمید شاہ صٲب سُے، سُہ اوس وَنان کہِ یہِ چھُ تِہِنٛدِ اِخلاصٕچ سۄ برکت کہِ۔ اچھا، تُہۍ وٕچھِو، ووٚن اوترٕ گُزرے نا اَسہِ ہُم، محمد عبداللہ طاہری صٲب رحمہ اللہ، اللہ تعالیٰ کٔرِنۍ تِمن مغفرت۔ آمین۔ تِم تہِ چھِ ٲسمٕتۍ، تِمو تہِ چھِ واریاہ زیادٕ کٲم کٔرمٕژ۔ ووٚنُن اَکہِ دۄہ اوس، ووٚنُن یُتھُے یہِ بَنیو نا جمعیتَس صدر، محمد عبداللہ طاہری صٲب، ووٚنُن طاہری صٲب اوس زبردست خۄش گوٚو، ووٚن پَتہٕ اوس وَدان۔ ووٚن مےٚ ووت ہفتہٕ سجدَس منٛز رۄبَس دُعا کَران، رۄبا جمعیتَس دِن اَصٕل صدر۔ آ، پَتہٕ کیٛاہ ٲسٕس ووٚنمُت خصوٗصیت؟ ووٚنُس، ہے، أمِس وٕچھے مےٚ خصوٗصیت اَکھ، أمِس چھُنہٕ گۄڈو بۄن زٕہٕنۍ تہِ یَزار اوسمُت۔ اَتھ وٕچھِو، سُنتَس مُتعلِق ٲس دَگ۔ نَتہٕ وَنہِ کانٛہہ، اَکھ اِنسان وَنہِ، بٕے گوٚژھُس بَنُن۔ تِم کیٛاہ ٲسۍ وَنان؟ یعنی سُہ گوٚژھ بَنُن، یُس زبردست کٲم کَرِ ہا۔ گوٚو مےٚ یَتھ پٮ۪ٹھ، یعنی تِہِنٛز، وٕنکیٚس کیٛازِ چھِ أسۍ تِہُنٛد ذِکِر کَران؟ کیٛازِ تِمو کوٚر نہٕ یہِ اِنسانَن ہاونہٕ خٲطرٕ کینٛہہ، تِم کٔمِس سۭتۍ خٲطرٕ ٲسۍ کَران؟ رۄبَس خٲطرٕ۔ گوٚو تَوَے چھُ اِخلاص تھاوُن۔ رۄب چھُ عالم الغیب والشہادہ۔ رۄب چھُ غٲب اور شہادت زانَن وول۔ تٔمِس نِش چھُنہٕ کانٛہہ چیٖز مخفی۔ ژٕ رٲژ ہٕنٛدِس اَنہِ گٔٹِس منٛز وَتھ تہٕ رۄبَس زارٕ پار کَر تہٕ رۄب چھُ سُہ بوزان۔ ژےٚ چھُے نہٕ کانٛہہ گواہ اَتھ تھاوُن، بلکہِ اگر ژٕ لُکَن گواہ تھاونہٕ خٲطرٕ کانٛہہ عمل کَرَکھ، سۄ گژھِ نہٕ قبوٗل۔ سۄ واتنایہِ أکِس اِنسانَس جہنمَس منٛز۔ یہِ آوا سمجھ اوٚتَن تام؟ گوٚو اللہ تعالیٰ اوٚتَن تام مۄکلیو یہِ، ہاں، عالم الغیب والشہادۃ العزیز الحکیم۔ آوا سمجھ؟ وۄنۍ چھِ اَسہِ اَمہِ منٛز کینٛہہ فوائد وٕچھمٕتۍ، نَو فٲیدٕ وٕچھو أسۍ، ہاں۔ فرماوان گۄڈٕنیُک چیٖز، وَنان، اشتر نفسک الیوم۔ رۄبَن کیٛاہ فرمو؟ فرمووُکھ، سُے چھُو خسارٕ ہُہ دۄہ پوٚتُس۔ اے کٲفرو، ییٚمہِ دۄہ تۄہہِ خسارٕ گژھیو۔ ییٚتٮ۪ن چھُ فٲیدٕ اَکھ، یہِ چھُ کَران ابن القیم صٲب ذِکِر۔ وَنان، آز ہےٚ پَنُن نفس مٔلۍ۔ اگر ژےٚ پَنُن نفس مٔلۍ چھُے ہیوٚن، سُہ کر ہےٚ؟ آز۔ فإن السوق قائمة، آز چھُے بازار لٔگِتھ، دُنیاہَس منٛز چھُے بازار لٔگِتھ۔ والثمن موجود، قۭمَتھ چھُے ژےٚ نِش آز موٗجوٗد دُنیاہَس منٛز۔ اور والبضائع رخیصة، سودا چھُے آز سستہٕ۔ اور عنقریب یی سُہ بازر، اور تَمہِ ساتہٕ آسی نہٕ ژٕ ہٮ۪کَکھ نہٕ تَمہِ ساتہٕ مٔلۍ ہٮ۪تھ۔ دُنیاہَس منٛز چھِنہ أسۍ وٕنکیٚس، أسۍ ہٮ۪کو توبہٕ کٔرِتھ، أسۍ ہٮ۪کو رٕژٕ عملہٕ کٔرِتھ، أسۍ ہٮ۪کو ایٖمان مضبوٗط پَنُن کٔرِتھ، أسۍ ہٮ۪کو رۄب سٕنٛدِ وَتہِ منٛز خرچٲوِتھ، چھُنہ؟ لیکِن ییٚلہِ پَتہٕ ٲخرت واتہِ، تَتہِ ہیٚکہِ نہٕ یہِ پَتہٕ کٕہٕنۍ چیٖز، لا بیع فیہ ولا خلة ولا شفاعة۔ نہ چھُ تَتہِ کاربارٕے اور نہ چھُ تَتہِ کانٛہہ دوستی یۄس أمِس فٲیدٕ دی، سوائے مُتقیٖنَن ہٕنٛز دوستی، اور نہ چھُ تَتہِ کانٛہہ سُفٲرِشی رۄب سٕنٛدِ اِذنہٕ بغٲر۔ گوٚو تی وَنان۔ گوٚو سُہ چھُ تغابُنُک دۄہ، خسارُک دۄہ، اس لیے تَمہِ برونٛٹھٕے چھُ أکِس اِنسانَس پَنُن پان بَچاوُن۔ سُہ کَتہِ بَچاوِ؟ دُنیاہَس منٛز۔ گوٚو أزۍ چھِ محنت کَرٕنۍ۔ دُنیاہَس منٛز چھُنہٕ اَکھ لمحہٕ تہِ أکِس اِنسانَس ضایع کَرُن کِہیٖنۍ۔ اللہ تعالیٰ دِیِن اَسہِ محنت کَرنُک توفیٖق۔ دوٚیِم، وَنان، ان من الایمان باللہ الصبر علی اقدار اللہ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان منٛز ہسا چھُ اَکھ اِنسان گوٚژھ رۄبہٕ سٕنٛدٮ۪ن تقدیٖر کٮ۪ن مسلن پٮ۪ٹھ صبر کَرُن۔ چھِنہ تقدیٖرٕکۍ مسلہٕ یِوان، کُنہِ ساتہٕ سختی یِوان، کُنہِ ساتہٕ بٮ۪مار دٲری یِوان، أکِس اِنسانَس کیٛاہ چھُ کَرُن؟ صبر۔ کیٛازِ؟ مومِن کَرِ صبر، أمِس چھِ پَتہ یہِ سورُے چھُ رۄبہٕ سٕنٛدِ طرفہٕ۔ اور اللہ تعالیٰ دِیہِ مےٚ اَتھ منٛز اجرِ عظیٖم۔ دُعا تہِ کَرِ، لیکِن جزا فزا کَرِ نہٕ کینٛہہ، بٕتھِ بٕتھِ دِیہِ نہٕ کینٛہہ، پَلو ژَٹہِ نہٕ کینٛہہ۔ أکِس اِنسانَس چھُ اَتھ پٮ۪ٹھ صبر کَرُن۔ اور ترٛیٚیِم چیٖز، وَنان، من فوائد الایمان بالقدر ہون المصائب علی العبد۔ وَنان، اگر اَکھ اِنسان چھُنہ تقدیٖرَس پٮ۪ٹھ ایٖمان آسان تھاوان، اَمہِ کیو فوائدو منٛز چھُ اَکھ فٲیدٕ، أمِس پٮ۪ٹھ چھِ مُصیٖبت ہلکہٕ گژھان۔ کیٛازِ اِنسانَس چھِ پَتہ آسان، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، أمِس چھِ ہلکہٕ گژھان۔ رۄب کوٗتاہ، رۄب چھُنہ اَسہِ ساروی کھۄتہٕ زیادٕ رحم کَرَن وول۔ ماجہِ ہٕنٛدِ کھۄتہٕ، ستو ماجیو کھۄتہٕ زیادٕ رحم کرن وول چھُ کُس؟ رۄب۔ ییٚلہِ تٔمۍ سٕنٛدِ طرفہٕ اَسہِ کانٛہہ مُصیٖبت یی، تتھ منٛز آسہِ سانہِ خٲطرٕ رحم، تتھ منٛز آسہِ نہٕ سانہِ خٲطرٕ سختی، تتھ منٛز آسہِ سانہِ خٲطرٕ رٕژر۔ ییٚلہِ تقدیٖرس پٮ۪ٹھ ایٖمان آسہِ، یہِ ایٖمان آسہِ کہِ سٲری مصائب چھِ رۄب سٕنٛدِ طرفہٕ، امہِ سۭتۍ چھُ مُصیٖبت أکِس انسانس ہلکہٕ گژھان۔ وَنان چھِنہ، اکھ اوس ایتھیسٹ اکھ اوس، سُہ اوس نہٕ رۄبَس مانان کِہیٖنۍ۔ پَتہٕ ییٚلہِ جہازَس منٛز ٲسۍ نا یِم سٲری سوار، ایتھیسٹ تہِ ہُم رۄبَس مانَن وٲلۍ تہِ۔ پَتہٕ ییٚلہِ جہاز گوٚو نا کرٛیش، وَنان سُہ تہِ اوس پَتہٕ وَنان، "او گاڈ، او گاڈ"، کیٛاہ اوس وَنان؟ "خۄدایو، خۄدایو"، بیٚیہِ کیٛاہ کَرِ ہا سُہ، کٔمِس دی ہا ناد؟ گوٚو پَتہٕ یُتھُے یہِ اوس نا بۄن گژھان، یُتھُے کرٛیش گژھِ نا جہاز، اَمہِ ساتہٕ چھُ اِنسانَس فطرت زِندٕ گژھان۔ اَمہِ ساتہٕ چھِ أمِس تِم سٲری تھیوری ویوری ساری مٔشِتھ گژھان۔ گوٚو اس لیے تقدیٖرَس پٮ۪ٹھ ایٖمان سۭتۍ چھِ مصائب ہلکہٕ گژھان۔ ژوٗرِم، أنه بحسب إيمان العبد يكون توكل۔ وَنان یوٗتاہ بندس ایٖمان آسہِ، تیوٗتاہ آسہِ أمِس توکل۔ رۄبن کیٛاہ فرموو؟ وَعَلَى اللَّهِ فَلْيَتَوَكَّلِ الْمُؤْمِنُونَ۔ مومِن کٔرِن سا رۄبسٕے پٮ۪ٹھ توکل۔ یوٗتاہ اَسہِ رۄبس پٮ۪ٹھ ایٖمان آسہِ نا، تیوٗتاہ کیٛاہ کرو أسۍ رۄبس پٮ۪ٹھ؟ توکل۔ رۄب کیٛاہ چھُ؟ لَهُ مُلْكُ السَّمَاوَاتِ وَالْأَرْضِ۔ تٔمۍ سٕنٛدٕے چھِ آسمانن اور زٔمیٖنن ہٕنٛز بادشاہت۔ تٔمۍ چھِ یِم ستھ زٔمیٖن اور ستھ آسمان ووٚنمُت کُن فیکون۔ چھِنہ یِم بنیمٕتۍ؟ 6 دۄہن ہٕنٛدِس مُدتس منٛز وَنو یہِ سورُے۔ اور ییٖتہن لُکن رِزق، اور یہِ پلینٹ یُس، اگر أسۍ پننِس پلینٹس پٮ۪ٹھ غور و فکر کرو، یہِ کٔمۍ بنوومُت؟ چھُ رۄبن۔ رۄب چھُ سون انتظام کران۔ آکسیجن کوٗتاہ چھُ اَسہِ؟ لُکھ کوٗتاہ آکسیجن چھِ چٮ۪وان، یعنی سارے دُنیہٕکۍ؟ مگر مۄکلیو ما زانٛہہ؟ مۄکلان چھُنہٕ یہِ کِہیٖنۍ۔ گوٚو یہِ چھُ رۄب۔ وۄنۍ اگر أسۍ پنٕنۍ مصائب پُشراوو کٔمِس؟ اللہ تعالیٰ ہس۔ بھروسہٕ تھاوو رۄبس پٮ۪ٹھ، سُہ کرِ سٲنۍ سٲری مسائل حل۔ گوٚو یوٗتاہ ایٖمان اَسہِ آسہِ رۄبس پٮ۪ٹھ، تیوٗتاہ کرو أسۍ توکل۔ اور یوٗتاہ أسۍ توکل کرو، تیوٗتاہ کیٛاہ بڑِ اَسہِ؟ ایٖمان۔ اور پوٗنٛژِم سُہ گوٚو، إن الجزاء من جنس العمل۔ جزا چھُ اِنسانَس تی مِلان، یہِ أمۍ عمل کٔر۔ رۄبَن کیٛاہ فرموو؟ رۄبَن فرموو نا، "فاعفوا واصفحوا واغفروا۔" تُہۍ کٔرِو سا عفو، درگُزر، معاف ٲسِو کران۔ کیٛازِ؟ اللہ تعالیٰ چھُ مغفرت کرن وول اور رحم کرن وول۔ تُہۍ کٔرِو لُکن معاف، رۄب کیٛاہ کٔرِو؟ تۄہہِ معاف۔ گوٚو لُکن سۭتۍ گژھِ اکھ اِنسان نرمی کرُن، لُکن سۭتۍ گژھِ نہٕ اکھ اِنسان سخت معاملہٕ کرُن۔ اللہ تعالیٰ تہِ کرِ أمِس سۭتۍ نرم معاملہٕ۔ گوٚو یُتھ اکھ اِنسان عمل کرِ، تیُتھُے کیٛاہ مِلہِ أمِس؟ جزا۔ اگر یہِ خٲر کرِ، أمِس مِلہِ خٲر۔ اگر یہِ شر کرِ، أمِس مِلہِ شر۔ اگر یہِ رحم کرِ، أمِس سۭتۍ یی رحم کرنہٕ۔ اگر یہِ سختی کرِ، أمِس سۭتۍ یی سختی۔ یہِ چھُ آمُت حدیثس منٛز تہِ۔ فرموو رسول اللہ علیہ السلام کوٚر دُعا، رۄبا، یُس میٲنِس اُمتس پٮ۪ٹھ سختی کرِ، تٔمِس سۭتۍ تہِ کٔرۍ زِ سخت معاملہٕ۔ أسۍ چھِ یژھان اَسہِ گوٚژھ یہِ بد دُعا لگُن رسول اللہ علیہ الصلوۃ والسلام۔ نہ۔ گوٚژھ یہِ الجزاء من جنس العمل۔ اور شیٚیِم وَنان، كما أن الرجل يكون له ولده وزوجه عدوا، كذلك المرأة يكون لها ولدها وزوجها عدوا، بهذا المعنى بعينه۔ اَسہِ ووٚنوُ تَتہِ رۄبَن کیٛاہ فرموو، تُہُنٛد اولاد اور تُہُنٛد خاندارٮ۪ن منٛز ہسا چھُ تۄہہِ خٲطرٕ دُشمن۔ وَنان یِتھ پٲٹھۍ ہسا مردس خٲطرٕ خاندارٮ۪ن اور اولاد چھِ أمِس کُنہِ ساتہٕ دُشمن بنان، تِتھَے پٲٹھۍ چھُ خاندارنہِ خٲطرٕ خاندار تہٕ اولاد بنان دُشمن۔ یہِ چھُنہٕ خاندارنٮ۪نٕے یوت کینٛہہ، تَتھ کرِ خاندارنٮ۪ن خلاف یہِ آیت استعمال۔ یہِ کَمن سۭتۍ چھِ؟ یہِ چھِ خاندارن مُتعلق۔ کیٛازِ خاندار تہِ چھُ کُنہِ ساتہٕ خاندارنہِ دُشمن بنان۔ مثال فرعون۔ فرعونس یۄس خاندارِنۍ ٲس، سۄ ٲس ایٖمان واجٮ۪ن، لیکن تٔمِس کُس بنیو دُشمن؟ فرعون۔ کُنہِ ساتہٕ چھُ خاندارٕے فرعون آسان، اور کُنہِ ساتہٕ چھِ خاندارِنۍ آسان، یِتھ پٲٹھۍ نوح علیہ الصلوۃ والسلامس خاندارِنۍ ٲس، سۄ ٲس کُفرس پٮ۪ٹھ۔ اس لیے تَمہِ لحاظ یہِ چھُ دۄنوٕنی خٲطرٕ، یہِ چھُنہٕ زَننی یوت خٲطرٕ کینٛہہ۔ اور سٔتِم وَنان، أنه سبحانه لم يجعل على أمة محمد صلى الله عليه وسلم في دينهم من حرج۔ رۄبن چھُنہٕ یَتھ اُمتس پٮ۪ٹھ، رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِس اُمتس پٮ۪ٹھ دیٖنس منٛز کانٛہہ تنگی تھٲومٕژ کینٛہہ۔ کیٛازِ رۄبن کیٛاہ فرموو، "فاتقوا الله ما استطعتم"۔ ییٖژاہ استطاعت چھو، تیوٗتاہ کٔرِو رۄب سُنٛد تقویٰ اختیار۔ کانٛہہ نفر چھُ مےٚ سوال کران، شبس منٛز ہٮ۪کہٕ بہٕ حض شۄنٛگِتھ؟ اگر تُہۍ پران چھِو زٕ رکعت، ژور رکعت، وَنان کھٔژ اِنسانس نِندٕر۔ أمِس پزِ نِندرِ منٛزٕے گژھُن کھڑا تہٕ پتہٕ نِندرِ ٹھۄل کرٕنۍ نٮ۪مازِ منٛز کِنہٕ گۄڈٕ آرام ترٛاوُن کۭتِس کھنٛڈس؟ آرام ترٛاوُن، یہِ ہیٚکہِ آرام سان آرام ترٛٲوِتھ۔ لیکن بیٚیِس نفرس پزٮ۪س وَنُن، مےٚ کٔرۍ زِ ہُشار، نتہٕ گژھِ یہِ پتہٕ سحر پتہٕ صُبحس ہُشار۔ وۄنۍ تہِ چھُنہٕ کرُن، نتہٕ ہیٚکہِ نہ یہِ آرام ترٛٲوِتھ۔ اَسہِ چھُ باسان، نہ سا آرام، شب مطلب گوٚو ہُشار روزُن۔ ٹھیٖک چھُ، اگر یہِ ہُشار ہیٚکہِ روٗزِتھ، ٹھیٖک چھُ، لیکن یہِ ہیٚکہِ منٛزٕ کیٛاہ 10 مِنٹن، 15 مِنٹن آرام ترٛٲوِتھ، یُتھ یہِ پتہٕ چاق و چوبند اندازس منٛز بیٚیہِ عبادت کرِ۔ تۄہہِ سمجھ یِوان؟ کٔژ گٔے؟ یہِ گٔے سٔتِم چیٖز۔ ہاں، گوٚو یَتھ اُمتس پٮ۪ٹھ چھَنہٕ کانٛہہ تنگی آمٕژ تھاونہٕ، اَتھ منٛز چھِ کُشادگی۔ اور ٲٹھِم، أنه سبحانه أثبت للعبد مشيئة واستطاعة إلا أنهما تابعتان لمشيئة الله تعالى۔ رۄبن چھِ أکِس بندس دِژمٕژ مشیت، استطاعت، چھُنہ؟ اگر بہٕ تۄہہِ وَنو، تُلِو اَتھٕ تھوٚد۔ تُلِو، مےٚ ووٚنوُ تۄہہِ پٔتمہِ لَٹہِ تہِ، تُلِو اَتھٕ تھوٚد۔ تُلِو نا یہِ تۄہہِ اَتھٕ تھوٚد، یہِ کٔمِس سۭتۍ؟ یہِ تُلوٕ تۄہہِ مجبوٗرن کِنہٕ تۄہہِ اوسوٕ یَژھنہٕ سۭتۍ، پننہِ یَژھنہٕ سۭتۍ؟ تۄہہِ یوٚژھوٕ نا اَتہِ تُلوٕ تۄہہِ اَتھٕ تھوٚد؟ گوٚو اِنسانَس چھِ مشیت، اِنسان چھُ یَژھان، اِنسان چھُ چوٗز کران۔ لیکن أمۍ سٕنٛز مشیت چھےٚ رۄبَس تابع۔ رۄب سٕنٛدِ اِذنہٕ بغٲر گژھِ نہٕ۔ اگر رۄب، مےٚ ووٚنوُ تۄہہِ تُلِو اَتھٕ تھوٚد، تۄہہِ آسیو اَتھٕ تھوٚد تُلُن، رۄب رُکایہِ ہا یہِ سٲرٕے سپیسٕے، تُہۍ ہیٚکِو نہٕ اَتھٕ تھوٚد تُلِتھ۔ رۄبَن چھُ دیُتمُت اِنسانَس یَژھُن، رۄب تَوَے اِرادٕ چھُنَس دیُتمُت۔ اِنسان چھُ اِرادٕ کران، اَتے چھُ اَکھ عمل کران، أتھۍ اِرادَس پٮ۪ٹھ گژھِ أمِس پکڑ۔ لیکن سورُے اِرادٕ چھُ کٔمِس تابع؟ اللہ تعالیٰ سٕنٛدِس مشیتَس۔ اور نٔوِم، أن الذنوب، یہِ آو سا سمجھ تۄہہِ یہِ أٹھِم فٲیدٕ؟ کانٛہہ چھُنہ تقدیٖر بناوان بہانہٕ، ہے مےٚ چھُ تقدیٖرسٕے لیکھِتھ یی۔ ژےٚ کتہِ چھے پتہ تقدیٖرس کیٛاہ چھُ لیکھِتھ؟ مثال کے طور پر یہِ موبایل چھُنہ موبایل، مےٚ چھُ ووٚنمُت امہِ برونٛٹھ، موبایل چھُنہ مےٚ اتھس کیٚتھ؟ ؤنِو تُہۍ، تقدیٖرس چھا لیکھِتھ یہِ موبایل دِمن بہٕ دٲرِتھ کِنہٕ یہِ تھاوَن بہٕ اتھسٕے کیٚتھ؟ تُہۍ کیٛاہ ہٮ۪وان؟ ؤنِو تُہۍ، دِمن دٲرِتھ کِنہٕ اتھسٕے کیٚتھ؟ چھُنہ، مطلب، یُتھُے مےٚ وۄنۍ دیُت نہ ییٚکیٛاہ دٲرِتھ یہِ، وۄنۍ کیٛاہ توٚر اَمہِ تَل فِکرِ؟ اَتھ کیٛاہ اوس تقدیٖرَس لیکھِتھ؟ اَتھ اوس پیوٚن لیکھِتھ، وۄنۍ توٚر اَسہِ فِکرِ۔ گوٚو، عمل کٔرِتھ چھُ اِنسانَس تَران فِکرِ۔ گۄڈَے ہیٚکہِ نہٕ اَکھ اِنسان ؤنِتھ، کٔمِس چھِ وَنان نٮ۪ماز پَر، یہِ چھُ وَنان، اگر مےٚ تقدیٖرَس آسہِ لیکھِتھ، بہٕ کَرٕ۔ ٹھیٖک چھا؟ اگر أمِس ماجہِ وَنہِ نا گَرِ، موجی بَتہٕ کُلہٕ شیرُس، سۄ وَنٮ۪س، اگر تقدیٖرَس آسہِ لیکھِتھ تہٕ یہِ تُلہِ کرٛٮ۪کھ تَتھ پٮ۪ٹھ، تُلہِ نا؟ تۄہہِ کیٛاہ وَنان زِ تقدیٖرَس آسہِ لیکھِتھ؟ گوٚو، یہِ کَمہِ ساتہٕ چھِ بَناوان تقدیٖر؟ تقدیٖر بَناوان بَہانہٕ ییٚلہِ رۄب سٕنٛز اِطاعت آسہِ کَرٕنۍ۔ ییٚمہِ ساتہٕ گۄناہ گژھٮ۪س، تَمہِ ساتہٕ کیٛاہ بَناوان چھُ تقدیٖر بَہانہٕ؟ ہے، یہِ اوس تقدیٖرَس لیکھِتھ۔ لیکِن ییٚلہِ أمِس آسہِ نا پَنُن فٲیدٕ، تَمہِ ساتہٕ کیٛاہ وَنان؟ ہے نہ، بہٕ مانو نہٕ کینٛہہ۔ گوٚو، ییٚمہِ ساتہٕ گۄناہ چھُنہ یہِ کَران، گۄناہَس جسٹِفاے کَرنہٕ خٲطرٕ چھُ یہِ بَنان جبری۔ کیٛاہ بَنان چھُ؟ جبری مطلب یہِ چھُ وَنان، ہے، سورُے چھُ، أسۍ چھِ مجبوٗر۔ اور ییٚلہِ أمِس وَنو نا اِطاعت کَر، تَمہِ ساتہٕ چھُ بَنان یہِ قدری۔ ہے، ییٚلہِ تقدیٖرَس، یعنی یہِ، ییٚمہِ ساتہٕ یہِ کَران چھُنہ کانٛہہ اِطاعت کَران، تَمہِ ساتہٕ بَنان چھُ قدری، یہِ کوٚر مےٚ پانہٕ، یہِ اوس نہٕ رۄب سُنٛد یَژھُن۔ تۄہہِ سمجھ یِوان؟ گوٚو، اَکھ اِنسان گوٚژھ ہمیشہِ، تقدیٖرَس پٮ۪ٹھ چھُ اَسہِ ایٖمان، لیکِن اللہ تعالیٰ ہَن چھُ اَسہِ اِرادٕ تہِ دیُتمُت، یَتھ اِرادَس پٮ۪ٹھ اَسہِ پَکھَڑ گژھِ۔ چھا ٹھیٖک؟ اور نٔوِم، أن الذنوب يكفرها الله بالصدقات والحسنات۔ گۄناہَن چھُ اللہ تعالیٰ مِٹاوان صدقو ذٔریعہٕ اور نیکیو ذٔریعہٕ۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، "والصدقة تطفئ الخطيئة كما يطفئ الماء النار۔" صدقہٕ چھُ گۄناہَس تِتھ پٲٹھۍ ژھٮ۪تہٕ کران، یِتھ پٲٹھۍ آب نارَس ژھٮ۪تہٕ کران چھُ۔ آو تۄہہِ سمجھ؟ گوٚو تَمہِ لحاظہٕ یہِ توٚر اَسہِ فِکرِ کہِ یعنی صدقاتو ذٔریعہٕ اور حسن نیکیو ذٔریعہٕ چھُ گۄناہ مِٹاونہٕ یِوان۔ آیا سمجھ انشاءاللہ؟ گوٚو یہِ اوس اَسہِ سورۃ التغابن۔ تہٕ انشاءاللہ تعالیٰ یِتھ پٲٹھۍ مۄکلیو اَسہِ یِم ترٛٮ۪نوَے سورہ مبارک۔ یہِ چھُ، تۄہہِ چھُ پتہ، یِم ترٛےٚ سورہ سمجھِنۍ، تھوڑا بہت فہم یِہُنٛد حٲصِل گژھُن، یہِ چھُنہٕ لۄکٕٹ کَتھ۔ اگر أسۍ سورہ اخلاصٕے یوت تہِ سمجھو، سُہ تہِ چھُ بٔڑ کَتھ۔ چھُنہ؟ تابال سمجھ اَسہِ کٔژ سورہ انشاءاللہ؟ یُس کنٹِنیوسلی اوس، تٔمۍ سمجھ ترٛےٚ سورہ، ترجمہ آسہِ سمجھ، تھوڑا فوائد آسہِ سمجھ، تہٕ یہِ چھِ بٔڑ کَتھ۔ اللہ تعالیٰ سُنٛد شُکُر چھُ اَتھ پٮ۪ٹھ۔ اللہ تعالیٰ ہَس منٛگو دُعا، اللہ تعالیٰ دِیِن اَسہِ قرآنَس سۭتۍ جُڑنُک توفیق۔ اللہ تعالیٰ ہَس منٛگو دُعا، رۄبا اَسہِ سارنٕے کٔرۍ زِ مغفرت عطا، رۄبا اَسہِ سارنٕے کر جنت الفردوس عطا، رۄبا اَسہِ کٔرۍ زِ نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت نصیب۔ رۄبا اَسہِ سارنٕے کر گۄناہَن مغفرت عطا۔ رۄبا یُس تہِ بٮ۪مار چھُ یَتھ مجلس منٛز، سانٮ۪ن گرن منٛز، رۄبا سارنٕے بخش شفا۔ رۄبا شفاء کامل کرُکھ عطا۔ اللہ شفاء عاجل کرُکھ عطا۔ رۄبا اَسہِ سارنٕے کر ہدایت عطا۔ رۄبا اَسہِ سارنٕے کر برکت واجیٚنۍ عمر عطا۔ رۄبا اَسہِ سارنٕے کر عافیت عطا۔ یِم مستوراتو منٛز تہِ آسہٕ یِمن دروسن منٛز شامل گژھان، رۄبا تِمن تہِ کر برکت عطا۔ یِم سانہِ گرس منٛز ماجہِ بیٚنہِ آسان چھِ، یِمو اَسہِ یَتھ ماہِ رمضان کِس رٮ۪تس خدمت کٔر، اللہ تعالیٰ کٔرِن تِمن جزائے خیر عطا۔ اللہ تعالیٰ کٔرِن تِمن بہتریٖن جزا تَمیُک عطا۔ رۄب کٔرِنکھ جنتس منٛز جاے۔ رۄب کٔرِن اَسہِ سارنٕے جنتس منٛز اعلیٰ مقام عطا۔ رۄب کٔرِن سانٮ۪ن اولادن ہدایت عطا۔ اَسہِ کٔرِن اللہ تعالیٰ ہدایت عطا۔ سانٮ۪ن گۄناہن کٔرِن اللہ تعالیٰ مغفرت۔ رۄبس منٛگو، رۄبا اَسہِ سارنٕے کر مغفرت۔ رۄبا مُسلمانن کر پنُن مدد عطا، پنٕنۍ نصرت کرُکھ عطا۔ اور یِمو یہِ پروگرام ییٚتہِ کوٚر، اللہ تعالیٰ کٔرِن یِمن تہِ خیرِ دارین عطا۔ اتھ منٛز تھٲینکھ اخلاص اور یِتھے پٲٹھۍ دِنکھ برونٛٹھ کُن تہِ پروگرام کرنُک توفیق اور اَسہِ تہِ دِیِن یِتھٮ۪ن پروگرامن منٛز شامل گژھنُک توفیق۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم.